السلام علیکم ناظرین، تُہۍ چھِو وٕچھان live phone in programme doctor on line تہٕ بہٕ تُہنٛز میزبان عظمیٰ شبیر تۄہہِ سارنٕے وٮ۪ژھِ وٲنٛجہِ خٲر مقدم کران۔ ناظرین، وۄمید یِہے زِ تُہۍ سٲری ٲسِو صحت و سلامت تہٕ دعا کران اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ہمیشہِ صحت و سلامت، آمین یا رب العالمین۔ ناظرین، یِتھ کٔنۍ زَن تۄہہِ ژےٚ چھُو زِ کہِ صحت کٮ۪ن یِمن پروگرامن منٛز چھِ أسۍ وِزِ وِزِ مُختٔلِف تکلیٖفن مُتعلِق کَتھ باتھ کران تہٕ تۄہہِ تام سُہ صلاح مشورٕ واتناوان یُس زَن ہر رنٛگہٕ معتبر چھُ آسان۔ ناظرین، ڈاکٹر صٲبس سۭتۍ کَتھ باتھ کرنہٕ برونٛہہ چھَسو بہٕ تۄہہِ گُزٲرِش کران زِ اگر تُہۍ وٕنکیٚن کانٛہہ تہِ سوال چھِو یژھان ڈاکٹر صٲبس نِش زانُن، تُہۍ ہیٚکِو وٕنکیٚن سانٮ۪ن فون نمبراتن پٮ۪ٹھ رٲبطہٕ کٔرِتھ، یِم زَن لگاتار تُہنٛدِس ٹی وی سیٹس بۄنہٕ کَنہِ سکرال چھِ گژھان۔ وۄنۍ گوٚو ییٚتٮ۪ن یہِ گُزٲرِش کرنہٕ زِ ییٚلہِ تہِ تُہۍ پروگرامس منٛز شرکت کٔرِو، پروگرامس منٛز کال کٔرِو، پننہِ ٹی وی سیٹُک والیوم تھٲیزیو کم تہٕ سوال پرٛژھزیو مختصر الفاظن منٛز أزکِس موضوعس پٮ۪ٹھ، یُس چھُ ونٹر سپیسفک ایمرجنسیز۔ تہٕ سٲنۍ أزِکۍ گیسٹ ایکسپرٹ چھِ ڈاکٹر وسیم الحسن چشتی، یِم چھِ consultant, head of department of emergency, Ujala and Amandeep hospital سرینگرس منٛز۔ ؤلِو ناظرین، استقبال کرو ڈاکٹر صٲبس۔ السلام علیکم ڈاکٹر صٲب۔ السلام علیکم، وعلیکم السلام۔ ڈاکٹر صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال تُہُنٛد سٲنِس أزکِس یَتھ پروگرامس منٛز۔ Thank you. Doctor صٲب، چوٗنٛکہِ یُس زَن أزیُک موضوع چھُ، یہِ چھُ ونٹر سپیسفک ایمرجنسیزن رِلیٹڈ، تہٕ گۄڈٕنیتھٕے یژھو تۄہہِ نِش زانُن زِ عام طور پر یُتھُے وَندٕ چھُ واتان، وَندَس منٛز کٕم چھِ ونٹر میڈیکل ایمرجنسیز یِم أسۍ عام طور پر وٕچھان چھِ، ایسپیشلی کٔشیٖرِ منٛز چھِ وٕچھان؟ یوٗجولی اگر تُہۍ وٕچھِو، ایمرجنسی چھِ کُنہِ تہِ وِزِ کینٛہہ تہِ ہٮ۪کان یِتھ۔ ایمرجنسی چھِنہٕ ناک کٔرِتھ یِوان کینٛہہ، کٲنٛسہِ تہِ کینٛہہ گٔژھِتھ۔ مگر وَندَس منٛز چھِ کینٛہہ سپیسفک ایمرجنسیز یِم بَڑان چھِ أسۍ وٕچھان۔ فار ایگزامپل، اگر أسۍ وٕچھو، ہسپتالن منٛز چھِ وٕچھان سٹروک پیشنٹ۔ سٹروک چھُ تھرٛوٗ آوُٹ ؤری گژھان لُکن، مگر وَندَس منٛز چھُ یِہُنٛد نمبر بَڑان۔ بِلکُل۔ ہارٹ اٹیک پیشنٹ وٕچھو، یَتھ أسۍ MI چھِ وَنان، یِہُنٛد نمبر چھُ بَڑان۔ بِلکُل۔ بیٛاکھ چیٖز چھُ، تَتھ چھِ وَنان ہایپوتھرمیا۔ سُہ رٮ۪تہٕ کالہِ گژھِ نہٕ سُہ کینٛہہ، سُہ چھُ تۭر گژھنہٕ سۭتۍ وَجان، باڈی ٹیمپریچر کم گژھان۔ سۄ تہِ چھِ اکھ لایف تھریٹنِنگ ایمرجنسی۔ بِلکُل۔ اگر بیٚیہِ وٕچھِو تُہۍ، أسۍ چھِ وَندَس منٛز اکثر بُخارِ لاگان، کمرٕ چھِ بنٛد آسان، وینٹِلیشن چھِنہٕ آسان کینٛہہ۔ تَمہِ سۭتۍ چھِ اکھ ایمرجنسی یِوان، تَتھ چھِ وَنان کاربن مونوکسایڈ پویزننگ۔ سۄ تہِ چھِ اکھ لایف تھریٹنِنگ ایمرجنسی، ییٚمہِ سۭتۍ اِنسان مٔرِتھ ہیٚکہِ اگر نہٕ وقتس پٮ۪ٹھ تَمیُک علاج یی کرنہٕ۔ جی۔ بیٚیہِ چھِ، اگر تُہۍ باقٕے وٕچھِو، وَندَس منٛز چھِ سِلِپٕس زیادٕ گژھان، فریکچر چھِ زیادٕ گژھان۔ بِلکُل۔ تہٕ یِمن چیٖزن خٲطرٕ چھِ پٮ۪وان اَسہِ وَندَس منٛز تھوڑا ایکسٹرا تیار پٮ۪وان روزُن۔ بِلکُل۔ ڈاکٹر صٲب، یُتھُے وَندٕ چھُ واتان، وَندَس منٛز یِتھ کٔنۍ زَن تۄہہِ ووٚنوٕ، أسۍ چھِ وٕچھان زیادٕ کیسز سٹروکسن ہٕنٛدۍ، أسۍ چھِ وٕچھان ہارٹ اٹیکن ہٕنٛدۍ زیادٕ کیسز۔ یِمن منٛز کیٛازِ چھُ اضافہٕ گژھان یُتھُے سردی چھِ واتان، یُتھُے وَندُک موسم چھُ واتان؟ آ، یہِ پرٛژھوٕ تۄہہِ بِلکُل صحیح سوال۔ یُتھُے أسۍ وَندٕ چھُ یِوان، ٹیمپریچر چھُ نیٚبٕرۍ کِنۍ کم آسان۔ یُتھُے سٲنۍ باڈی چھِ تَتھ ٹیمپریچر ایکسپوز گژھان، یۄس بلڈ سٔرکُلیشن چھِ آسان باڈی منٛز نیٚبٕرۍ کِنۍ، سۄ چھِ سَمٹھان، سۄ چھِ گژھان ٹایٹ۔ سُہ یُس بلڈ پریشر، یُتھُے سٔرکُلیشن نیٚبٕرۍ کِنۍ گٔے کم، یُس أنٛدرِم بلڈ پریشر چھُ آسان، سُہ چھُ بڑان تَمہِ سۭتۍ۔ کیٛازِ کہِ نیٚبٕرۍ کِنۍ ژَمیو خوٗن، سُہ چھُنہٕ سٔرکُلیٹ کران کینٛہہ۔ بِلکُل۔ مگر أنٛدرۍ کِنۍ گوٚو بلڈ پریشر رایز۔ یُتھُے بلڈ پریشر گوٚو رایز، بلڈ پریشر رایز گژھنہٕ سۭتۍ چھِ دٮ۪ماغس پٮ۪ٹھ تہِ اثر پٮ۪وان، سٹروک گژھنٕکۍ چانسز آسان، ہارٹس پٮ۪ٹھ سٹرین پٮ۪وان، پتہٕ ہارٹ اٹیک گژھنٕکۍ چانسز آسان۔ بِلکُل۔ ڈاکٹر صٲب، یِتھ کٔنۍ زَن تۄہہِ ووٚنوٕ کہِ یُس زَن اکھ میڈیکل ایمرجنسی وٕچھان چھُ، سُہ گوٚو ہایپوتھرمیا۔ یہِ ہایپوتھرمیا کیٛاہ گوٚو؟ کَتھ چھِ أسۍ ہایپوتھرمیا وَنان؟ تہٕ بیٚیہِ کیٛاہ أرلی وارنِنگ ساین چھِ اَمِکۍ، یِم نہٕ أسۍ ایوایڈ ہٮ۪کو کٔرِتھ کِہیٖنۍ نہٕ؟ رایٹ، ہایپوتھرمیا، یِتھ پٲٹھۍ باڈی چھِ اکھ سپیسفک ٹیمپریچر آسان، یَتھ پٮ۪ٹھ سٲنۍ باڈی آپٹِملی چھِ کٲم کران۔ سُہ چھُ 37 ڈگری سیلسیس اور 100 ڈگری فیرنہایٹس آسان۔ اگر باڈی ٹیمپریچر کم گوٚو، یِم باڈی سپیسفک آرگنز چھِ آسان، سانہِ أنٛدرِم سیلز چھِ آسان، یِم چھِنہٕ آپٹِملی یا صحیح طریٖقس منٛز کٲم کران کینٛہہ۔ کِہیٖنۍ نہٕ۔ پتہٕ چھُ آمُت ہایپوتھرمیا، آو یِتھے چھُ یِوان گریڈ کرنہٕ، مایلڈ، ماڈریٹ، سیویئر۔ 37 ڈگری چھِ اَسہِ نارمل۔ اگر 37 بۄن ووت 35س تام، 34س تام، سُہ وَندَس منٛز چھُ اکثر گژھان، سُہ چھِ وَنان مایلڈ ہایپوتھرمیا۔ اگر 35 پٮ۪ٹھ باڈی ٹیمپریچر بۄن ووت اپ ٹُو 32، گوٚو ماڈریٹ ہایپوتھرمیا۔ اگر باڈی ٹیمپریچر 32 کھۄتہٕ بِلو ووت، تَتھ چھِ وَنان سیویئر ہایپوتھرمیا۔ وۄنۍ کِتھ پٲٹھۍ نَنہِ اَسہِ کٲنٛسہِ پیشنٹس گوٚو ہایپوتھرمیا؟ اَتھ پٮ۪ٹھ کَرو أسۍ فٔردر کَتھ باتھ۔ پروگرامس منٛز جُڑے اَسہِ فٔسٹ کالر محمد یعقوب صورہ پٮ۪ٹھ۔ ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ تۄہہِ چھُو مُبارک، تۄہہِ چھُو آز نوٚو اکھ موضوع ژونمُت، نوٚو ایکسپٲرٹ کھولمُت۔ یہِ چھِ واریاہ خۄش آیند کتھ کہِ عوامس گژھِ امہِ سۭتۍ جانکٲری، اکھ نوٚو موضوع چھُ یہِ ایمرجنسی مُتعلق۔ تہٕ مےٚ اوس سوال یِتھ پٲٹھۍ زَن، وۄنۍ زَن چھُ وَندٕ وٕنکیٚنَس، خاص کر کٔشیٖر چھِ وَندَس منٛز زیادٕ پریشٲنی حال آسان اَتھ معاملَس منٛز کہِ دوٗر دراز علاقہٕ یِم سٲنۍ چھِ یا نزدیٖک تہِ یِم علاقہٕ چھِ، کم اقدامات پَزَن أکِس اِنسانَس تُلٕنۍ، اگرے کانٛہہ ایمرجنسی گٔے کُنہِ وِزِ ڈِکلیئر، کٲنٛسہِ چھُ ہارٹُک پرابلم گژھان، کانٛہہ چھُ دَزان، کٲنٛسہِ چھِ کانٛگٕر پھیران، یا راتھ کیُتھ چھِ واریاہ تِم اِکوِپمنٹس تہٕ گیجٹس یِوان استعمال کرنہٕ، یِمن زَن پرابلم چھِ کُنہِ وِزِ گژھان، کم اقدامات پَزَن أمِس کَرٕنۍ تہٕ اور عام عوامَس گٔژھ اویرنیس آسٕنۍ اَمہِ چیٖزٕ ہٕنٛز کہِ کیٛاہ پَزِ اَمہِ وِزِ کَرُن أکِس نفرَس، کِتھ پٲٹھۍ واتہِ سُہ ہسپتال، کیٛازِ زیادٕ کھۄتہٕ زیادٕ گوٚژھ نہٕ أمِس نۄقصان گژھُن کینٛہہ، أمِس گوٚژھ کم کھۄتہٕ کم نۄقصان گژھُن۔ اَتھ مُتعلِق تُہۍ تو روشنی ڈاکٹر صٲب۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی، ڈاکٹر صٲب۔ یِتھ پٲٹھۍ یِمو سوال پرُژھ کہِ وَندَس منٛز چھِ اکثر گژھان کٲنٛسہِ آو ہارٹ اٹیک یا بٔرنٕز گٔے، کانٛگرِ پیٚیہِ۔ مین چیٖز چھُ چیسٹ پین، یہِ چھُ اکھ اِمپاٹنٹ ٹاپِک۔ أسۍ اگر کٔشیٖرِ منٛز وٕچھو، اکثر چھِ لُکھ کران، وَلہٕ پیارس 5 مِنٹ، فرق ما گژھی۔ چیسٹ پین گژھِ ہمیشہِ سیٖریَسلی نِنۍ۔ بِلکُل۔ بیٚیہِ اوٚتام اوس یِوان وٕچھنہٕ چیسٹ پین اگر ہارٹ اٹیک آسہِ، یہِ ہسا آسہِ 55 وُہُر، 60 وُہُر نفر تِمن۔ مگر یہِ چھِ وَنہٕ یِوان وٕچھنہٕ، نٔو سٹڈی چھِ ہاوان، یہِ چھِ ینٛگ پیشنٹن منٛز تہِ گژھان۔ اگر چیسٹ پین چھِ یِوان واریاہن قٕسمن ہٕنٛز، مٔنٛزۍ ہیٚکہِ میادٕ کہِ وجہ سۭتۍ مٔنٛزۍ سیٖنَس دَگ ٲسِتھ۔ مگر اگر کٲنٛسہِ چیسٹ پین باسے، تَتھ سۭتۍ چھِ تٔمِس باسان گھبراہٹ ہِش۔ سُہ چھُنہ وَنان، سُہ دِل چھُ پیلپِٹیشن تَتھ وَنان۔ بِلکُل۔ یا سویٹنگ باسٮ۪س، یا باسٮ۪س پین گٔے لیفٹ آرم اور یور جا۔ یِم چھِ سیٖریَس کنڈِشن، یِم چھِ وارنِنگ ساینز آسان۔ بِلکُل۔ مگر کینٛہن پیشنٹن منٛز، فار ایگزامپل، ڈایبِٹِک پیشنٹ یا کینٛہہ، تِمن چھِ مایلڈ فارم تہِ گژھان چیسٹ پین۔ اگر یِمن پٔتِم کارڈِیک ہسٹری چھِ، یا یِم چھِ سگریٹ چٮ۪وان، یا یِم چھِ کولسٹرال کران، تہٕ چیسٹ پین اگر نہٕ وِدِن 10 ٹُو 15 مِنٹ سیٹل گٔے کِہیٖنۍ، بِلکُل۔ بہتر چھُ آسان ہسپتال گژھُن۔ گۄڈٕنیُک اقدام چھُ اَتھ یہِ کَرُن ہسپتال، نیرسٹ ہاسپِٹل۔ وۄنۍ اگر أمۍ پیشنٹس چھِ باسان وَندٕ چھِ وٕنکیٚس گژھِ نہٕ ہاسپِٹل، وۄنۍ چھِ أسۍ ییٚتہِ پرایویٹ ہاسپِٹل آمٕتۍ، یِتھ پٲٹھۍ امن دیٖپ ہاسپِٹل چھِ اُجالا اور other hospital, they have ambulance service۔ اَمہِ وِزِ گوٚو ایمبولینس کال کَرُن، تِم تھاوُن اویئر کٔرِتھ، اَسہِ ہسا چھِ patient chest pain, so that یُتھُے یِم ہسپتال گژھن، ہسپتالَس منٛز چھِ آسان ڈاکٹر آلریڈی پرٛپیئرڈ کہِ اَسہِ چھِ پیشنٹ یِوان۔ بِلکُل۔ دوٚیِم چیٖز چھُ آسان، مٔنٛزۍ چھِ کانٛگرِ پٮ۪وان، بٔرنٕز چھِ گژھان۔ بٔرنٕز تہِ چھِ واریاہ اِمپاٹنٹ اَمہِ خٲطرٕ کہِ أسۍ چھِ اکثر بٔرنٕز اِگنور کران کٔرِتھ۔ بٔرنٕزَس تہِ چھِ ڈگری آسان، first degree burn, second degree, third degree. اگر کٲنٛسہِ معموٗلی ریڈنیس گٔیَس تہٕ سمال ایریا اوس، تیٚلہِ چھُنہٕ سُہ پرواے آسان کینٛہہ۔ بِلکُل۔ مگر اگر کٲنٛسہِ فُل تھِکنیس بٔرن گوٚو، سِویَر بٔرن گوٚو یا سرفیس ایریا بٔرن بڑیو، تَتھ چھِ وَنان باڈی پٔرسنٹیج حساب أسۍ بٔرن وٕچھان کوٗتاہ چھُ۔ تِمن چھِ سپیسفِک ٹریٖٹمنٹ آسان دِنۍ، تِمن ہیٚکہِ انفیکشن تہِ گٔژھِتھ، تَمہِ کہِ وجہ سِویَر بٔرن سۭتۍ ہیٚکہِ ڈِہایڈریشن تہِ گٔژھِتھ، and that should be treated on time. G doctor صٲب، نیکسٹ کالر جُڑے اَسہِ منظوٗر احمد بٹمالوٗ پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ ڈاکٹر صٲب، ؤنۍتو، أسۍ چھِ بٹمالہِ پٮ۪ٹھ۔ یہِ حظ یہِ وَندَس منٛز کیٛاہ احتیاط گژھِ تھاوُن اَتھ بارَس منٛز، ایمرجنسی احتیاط؟ بیٚیہِ ووٚن ڈاکٹر صٲبَن یہِ ہسا یہِ ہارٹ اٹیک ووٚن نا أمۍ وَندَس منٛز چھُ گژھان زیادٕ، مگر رٮ۪تہٕ کٲلِس منٛز گژھِ زیادٕ گژھان چھُ۔ جی، ڈاکٹر صٲب، تُہۍ ما کٔرِو انٹریکٹ یِمن سۭتۍ؟ نہ حظ، یِتھ پٲٹھۍ مےٚ گۄڈٕ ووٚن، رٮ۪تہٕ کالہِ تہِ چھِ ہارٹ اٹیک گژھان، مگر وَندَس منٛز چھِ یِہُنٛد فریکوینسی بڑان۔ بِلکُل۔ اکثر اگر أسۍ وٕچھو پنٕنۍ پانہٕ ایمرجنسی منٛز کٲم کٔرِتھ، یوٗجولی چھِ یِم مارنِنگ ٹایمَس یِوان، ییٚمہِ وِزِ ٹیمپریچر واریاہ کم چھُ آسان۔ اگر کانٛہہ ایکسپوز چھُ گژھان، أڑۍ چھِ وۄتھان نٮ۪ماز پرنہِ صُبحَس، شامَس چھِ شۄنٛگان، باڈی چھِ وارم آسان، مگر صُبحَس چھِ سلولی چھِ اوور the night temperature کم گژھان۔ ٹیمپریچر کم گژھنہٕ سۭتۍ چھِ باڈی یُتھُے ایکسپوز گٔے تۭرِ، اَمہِ سۭتۍ چھُ بلڈ پریشر بڑان۔ جی۔ سو یہِ بلڈ پریشر انکریز گژھُن تہٕ تَمہِ سۭتۍ چھُ بلڈ یُتھُے رگو کِنۍ چھُ پکان، تھوڑا کینٛہہ چھُ یہِ مۄٹان تہِ۔ تَمہِ کہِ وجہ چھِ کلاٹ فارمیشن یا أمِس آسہِ یہِ ہارٹس پٮ۪ٹھ اثر پراوان تہٕ دٮ۪ماغس پٮ۪ٹھ تہِ۔ سٹروکٕکۍ چانسز تہِ چھِ ایٖکولی بڑان، یِتھ پٲٹھۍ ہارٹ اٹیکٕکۍ چھِ۔ جی، بِلکُل۔ وۄنۍ گوٚو بیٚیہِ وٕچھو أسۍ اکھ چیٖز، اکثر چھِ تِمنٕے منٛز بڑان یِمن کینٛہہ ہارٹ کنڈِشن چھِ آسان۔ تِم چھِنہٕ دوا کھٮ۪وان کینٛہہ، فار ایگزامپل ایسپرِن چھِ آسان کھیٚنۍ، یا تِمن چھُ کولسٹرال بڑیومُت، تِمن چھِ باڈی منٛز کینٛہہ آلریڈی تھرومبس تِمن ونان، تِم فارم آسان گٔمٕتۍ۔ یہِ بلڈ پریشر بڑنہٕ سۭتۍ چھِ تِم تھرومبس پُش یِوان کرنہٕ۔ بِلکُل۔ پریشر بڑیو، سُہ گوٚو، یُتھُے ہارٹ کہِ رگہِ منٛز ووت، أمۍ کوٚر اَتھ تھوٚپ۔ سُے چھُ آسان مین ریٖزن ہارٹ اٹیک گژھنُک۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی ڈاکٹر صٲب، تُہۍ ٲسِو کران ڈِسکس کہِ أرلی وارنِنگ ساینز کیٛاہ چھِ ہایپوتھرمیا ہٕکۍ، یِمن اَسہِ ایوایڈ پَزَن کَرٕنۍ۔ یُتھُے کٲنٛسہِ ہایپوتھرمیا گوٚو، سُہ چھُ وَنان سُہ مےٚ چھِ تۭر لگان، تٔمِس چھُ باسان، تَمہِ پَتہٕ چھِ تٔمِس شِورِنگ گژھان شروٗع۔ یہِ چھِ شِورِنگ بیسِکلی اِنِشلی اکھ باڈی میکینزم آسان، کیٛازِکہِ شِورِنگ جنریٹس ہیٖٹ۔ مگر if the body needs to generate heat، اگر باڈی چھِ ہیٖٹ پٲدٕ کران، مطلب یہِ چھِ تٕرنی گژھان آلریڈی۔ پَتہٕ یُتھُے تھوڑا تۭر أمِس باسے، أمِس گژھِ شِورِنگ، یہِ چھِ پَتہٕ کَنفیوٗز گژھان۔ کیٛازِکہِ دٮ۪ماغَس چھُنہٕ پراپرلی سُہ آپٹِمم ٹیمپریچر ہٮ۪وان واتُن کینٛہہ، یَتھ منٛز یہِ پراپر کٲم کرِ۔ پتہٕ چھِ أمِس سلٔرڈ سپیٖچ ہٮ۪وان گژھٕنۍ، سُہ زبان لڑکھڑاوان، سُہ پھپھر ہیوٗ گژھان۔ اَڈٕ کوٚل گژھان۔ اَڈٕ کوٚل ہیوٗ گژھان۔ بِلکُل۔ تہٕ پتہٕ چھِ أمِس وِجوَل ڈِسٹربنس گژھان، یِم چھِ سلولی سلولی گژھان۔ اگر یہِ اِنِشَل فیزَس منٛز یہِ ٹرٛیٖٹ کرنہٕ، أمِس باسہِ، واقعن باسہِ، أمِس ہا چھِ تۭر لگان، أمِس ہا چھِ کینٛہہ، أمِس یی وٕشنیر کرنہٕ، یہِ ہٮ۪کون اَتی پٮ۪ٹھ رِکَوَر کٔرِتھ۔ جی۔ مگر ڈاوُن the line اگر یہِ گوٚو، پتہٕ چھِ یہِ گژھان اَپ ٹُو، یُس یہِ ٹیمپریچر بِلو گوٚو، تَتھ ٹیمپریچرس منٛز چھُنہٕ باڈی ایٖزِلی ریسپونڈ کران کینٛہہ۔ اگر تُہۍ وٕچھِو، کینٛہہ ٹیمپریچر یُتھُے واریاہ لو چھُ گژھان، تَمہِ وِزِ چھِنہٕ دوا تہِ کٲم کران کینٛہہ۔ بِلکُل۔ تَمہِ وِزِ چھِ مین ٹرٛیٖٹمٮ۪نٛٹ آسان گۄڈٕ کَرُن یہِ ری وارم۔ بٹ یہِ ری وارم کرنَس تہِ چھِ طریٖقہٕ۔ اگر بہٕ کٲنٛسہِ نَرِ زنٛگَے یاژ وٕشناو، تٔمِس ہیٚکہِ زیادٕ ٹیمپریچر ڈاوُن گٔژھِتھ۔ کیٛازِکہِ، بِلکُل، نَرِ وَرِ وٕشناونہٕ سۭتۍ، یِتھ پٲٹھۍ مےٚ گۄڈَے ووٚن، اَمہِ سۭتۍ گژھِ بلڈ سپلاے نَرٮ۪ن زنٛگَن کُن زیادٕ، باڈی منٛز گژھِ بلڈ سپلاے کم، ٹیمپریچر ہیٚکہِ نہٕ باڈی مینٹین کٔرِتھ کینٛہہ، سُہ ہیٚکہِ فٔردر گٔژھِتھ۔ اس لیے، جی، چھُ گۄڈٕ آسان چیسٹ تہٕ ایبڈومن۔ أمِس چھِ کمل تھاوٕنۍ، أمِس چھِنہٕ آبہٕ بوتل سیوٚدُے تھاوٕنۍ کُنہِ پانَس پٮ۪ٹھ کینٛہہ۔ أمِس چھِ کمل تھاوٕنۍ، کمرٕ گوٚژھ وٕشُن آسُن، بلوور چلہِ کمرس منٛز، مگر سُہ گوٚژھ نہٕ أمِس نزدیٖک آسُن کینٛہہ۔ کِہیٖنۍ نہٕ۔ أمِس چھِ تٔژ چاے دِنۍ، تٔژ ترٛیش چیٚنۍ، تہٕ بہتر چھُ تَمہِ وِزِ ایمرجنسی سٔروِسز اِنفارم کَرٕنۍ۔ جی۔ یِم چھِ فرسٹ ایڈ میجٲرٕس یِم أسۍ ہٮ۪کو گرِ نِتھ، کہِ anybody who has hypothermia، ییٚمِس ٹیمپریچر کم گوٚو، he should be taken to hospital۔ مگر تَمہِ ہاسپِٹل واتنہٕ برونٛٹھ کیٛاہ پَزِ اَسہِ کَرُن؟ یِم چھِ ضروٗری اقدامات اَسہِ تُلٕنۍ۔ جی۔ ڈاکٹر صٲب، یِتھ کٔنۍ زَن تۄہہِ ووٚنوُ، یہِ ہایپوتھرمیا گوٚو، ییٚمہِ وِزِ ٹیمپریچر چھُ کم گژھان باڈی ہُنٛد۔ کیٛاہ یہِ چھا اِمیٖڈیٹ گژھان، ییٚمہِ وِزِ سردی چھِ واتان، کِنہٕ اَتھ چھُ ٹایم لگان گژھنَس منٛز، ییٚمِس یہِ گژھُن آسہِ؟ یہِ چھِ ڈِپٮ۪نٛڈ کران کٔمِس کوٗتاہ ایٚکسپوجر لوٚگ تۭرِ سۭتۍ۔ فار ایٚگزامپٕل، اگر تُہۍ آز وٕچھِو، یہِ مےٚ پَنُن اوبزرویشن چھُ، برونٛٹھ ٲسۍ ٹھیٖک ٹھاک پَلو لاگان، زٕ بٔنیان، پھٮ۪رن۔ آز چھِ ہارڈلی کانٛہہ اکھ بٔنیان نٮ۪بر کُن نیران۔ بِلکُل۔ اگر نیٚبرٕ کنہِ چھِ تۭر زیادٕ، یہِ چھِ ییٖتِس کالس أمِس ایٚکسپوجر گوٚو، تٔمِس ہیٚکہِ تیوٗتاہ دٔستی گٔژھِتھ۔ بچن منٛز چھِ دٔستی گژھان۔ بِلکُل۔ بچہِ اگر تِمن چھَنہٕ باڈی تیٖژاہ آسان ریسپانسِو کینٛہہ، یَتھ تِمن تیٲری یِمن چیٖزن خٲطرٕ کینٛہہ۔ یا ایلڈرلی پیشنٹس، تِہُنٛد اِمیوٗن سسٹم تہِ چھُنہٕ تیوٗتاہ آسان کینٛہہ۔ بِلکُل۔ یا پیشنٹ یِم نہٕ ٹھیٖک ڈایٹ چھِ کھٮ۪وان کینٛہہ، نفر یِم نہٕ پراپر ڈایٹ کھٮ۪وان، کیٛازِکہِ ڈایٹ چھِ اینرجی دِوان اِنسانَس۔ بِلکُل۔ سۄ اینرجی چھِ أسۍ کاوُنٹر کران کینٛہَس ٹایمَس۔ مگر اگر نہٕ سۄ اینرجی آلریڈی آسہِ، تیٚلہِ چھِ گژھان ہایپوتھرمیا چانسز زیادٕ۔ جی ڈاکٹر صٲب۔ ڈاکٹر صٲب، یُتھُے وَندٕ چھُ واتان، وَندَس منٛز چھِ أسۍ اکثر بُخارٮ۪ن ہُنٛد استعمال کران، گیس ہیٖٹٲرسن ہُنٛد استعمال کران، تہٕ اَمہِ سۭتۍ چھِ کاربن مونوکسایڈ پویزنِنگ ہٮ۪کان گٔژھِتھ۔ بِلکُل۔ تہٕ یہِ کوٗتاہ ڈینجرس ہیٚکہِ ٲسِتھ؟ Carbon monoxide can kill you، یہِ ہیٚکہِ آرام سان مٲرِتھ۔ اگر تُہۍ وٕچھِو، وینٹِلیشن چھِ واریاہ زیادٕ ضروٗری، کیٛازِکہِ اَسہِ چھِ کٔشیٖرِ منٛز لۄکچارٕ پٮ۪ٹھ تہِ وٕچھمُت بُخارِ لاگان، کولہٕ بُخارِ ٲس آسان، یہِ آز کل چھِ الیکٹرک ہیٖٹٲرٕس آسان، اَمہِ سۭتۍ چھِ آکسیجنٕے بٔرن کران کمرس منٛز۔ پتہٕ چھِ کینٛہہ چیٖز چھِ آسان، یِتھ پٲٹھۍ زن بُخٲرۍ چھِ یا کینٛہہ، تَمہِ سۭتۍ چھِ کاربن مونوکسایڈ کمرس منٛز بڑان۔ کاربن مونوکسایڈ اگر بڑیو، کاربن مونوکسایڈ چھِ بلڈس سۭتۍ اِمیٖڈیٹلی رلان۔ فار ایٚگزامپٕل، اَسہِ چھِ باڈی منٛز، خوٗنس منٛز آسان ہیموگلوبِن۔ ہیموگلوبِن چھِ أسۍ رلاوان آکسیجنس سۭتۍ۔ بِلکُل۔ پتہٕ چھِ أسۍ سُہ ہیموگلوبِن نِوان ڈِفرنٹ باڈی پارٹسن منٛز آکسیجن۔ مگر یہِ carbon monoxide affinity towards hemoglobin is 40 times more۔ یہِ چھِ آکسیجنس رِپلیس کران۔ بِلکُل۔ یہِ چھِ کران پانہٕ تتٮ۪ن جاے۔ باڈی چھِنہٕ آکسیجن واتان کینٛہہ۔ اس لیے یُتھُے باڈی نہٕ آکسیجن ووت، خوٗن ووت دٮ۪ماغس منٛز، تتھ منٛز چھُنہٕ آکسیجن کِہیٖنۍ، تتھ منٛز چھُ کاربن مونوکسایڈ۔ دٮ۪ماغ چھُ ہٮ۪وان اِرِٹیٹ گژھُن۔ اس لیے چھُ اِنسان گژھان غنوٗدگی، ڈراوزِنٮ۪س چھِ بیٚیہِ گژھان۔ اِنسانس چھِ گژھان کلس دود باسان۔ گۄڈٕ چھِ تٔمِس مایلڈ ہیڈیک، چھِنہ وَنان أسۍ، "ہے، مےٚ گۄبیو کلہٕ ییٚمہِ دُہہِ سۭتۍ۔" گۄڈٕ چھُ کلس یِتھ پٲٹھۍ دود کران، پتہٕ چھِ بلٲرڈ وِجن گژھان۔ پتہٕ یُتھُے برین واریاہ اِرِٹیٹ چھِ گژھان، اگر أمِس واریاہ CO2، CO گوٚو باڈی منٛز، أمِس چھِ یِوان مِرگی ہِش۔ بِلکُل۔ یُتھُے مِرگی پتہٕ چھِ یِوان، اَمہِ نیکسٹ سٹیج چھِ یہِ گژھان کوماہس منٛز۔ تہٕ تَتھ دوران چھِ أمِس ہارٹَس منٛز بیٖٹس یِم چھِ پلس رِدم آسان، سُہ چینج ہٮ۪کان گٔژھِتھ۔ یہِ پیشنٹ چھُ مٔرِتھ تہِ ہٮ۪کان۔ جی بِلکُل۔ ڈاکٹر صٲب، یُتھُے وۄنۍ راتَس تہِ أسۍ کَرو یہِ استعمال بُخٲرۍ، تہٕ اَمہِ سۭتۍ ہیٚکہِ یہِ کاربن مونوکسایڈ پویزنِنگ گٔژھِتھ۔ أکِس فیملی کَمہِ وِزِ نَنہِ کہِ مےٚ چھُ ایلٲرٹ گژھُن، کٕم سِمپٹمز، ییٚمہِ وِزِ تٔمِس یِن وٕچھنہٕ، تَمہِ سۭتۍ نَنہِ تٔمِس کہِ نہ، یہِ چھُ وۄنۍ ایلٲرٹ؟ گۄڈٕنِکۍ سِمپٹم چھِ اِنسانَس باسان، یِتھ پٲٹھۍ مےٚ ووٚن، کَلَس منٛز چھُ باسان گۄبٮ۪ر ہیوٗ۔ اِنِشَل سٹیج چھِ اَتھ یی گژھان، کَلَس منٛز چھُ گۄبٮ۪ر ہیوٗ گژھان، پَتہٕ چھِ اِنسانَس غنوٗد کران۔ اگر تُہۍ اکثر ٲسِو وٕچھان، برونٛٹھ ٲسۍ وٕچھان، ہے، تِم ٲسۍ شیٚنٛگِتھ، صُبحَس ؤتھی نہٕ تِم۔ بِلکُل۔ کیٛازِکہِ یہِ چھُنہٕ پَتہٕ تِمَن تیوٗتاہ ٹایم دِوان کینٛہہ۔ گۄڈٕنیُک باسہِ أمِس غنوٗدگی چھِ۔ اَتھ چھِ مین پرٛیوینشن یہِ کہِ اَسہِ چھِ وینٹِلیشن تھاوٕنۍ۔ یا نیٚبرِمٮ۪ن مُلکَن منٛز، فار ایٚگزامپٕل، مےٚ چھِ اِنگلینڈَس منٛز تہِ کٲم کٔرمٕژ، تَتہِ چھِ آسان کاربن مونوکسایڈ مانِٹٲرٕس۔ تِم چھِ ڈِٹیکٹ کران، اور ڈِٹیکٹٲرٕس، تِم چھِ وٕچھان لیول کۭژاہ چھِ کمرس منٛز، اینڈ they beep. یُتھُے لیول گژھِ زیادٕ، یہِ چھِ اَمیُک موسٹ اِمپاٹنٹ پرٛیوینٹِو میتھڈ۔ نتہٕ ننہِ نہٕ یہِ یِتھ پٲٹھۍ کینٛہہ۔ اگر یہِ بچاوُن چھُ، یا چھِ وینٹِلیشن تھاوٕنۍ، دٲر چھِ تھوڑا یَلہٕ تھاونی تھاوٕنۍ۔ بِلکُل۔ نتہٕ چھُ یہِ اِنشور کرُن کہِ اَسہِ کٔر شامَس بُخٲرۍ بنٛد شۄنٛگنہٕ برونٛٹھ، دروازٕ ترٛوو کینٛہَس کالَس یَلہٕ، یہِ تہِ تَتی اوس، وٕشنیر تہِ نیرِ، مگر it's life saving. بِلکُل۔ ڈاکٹر صٲب، ییٚمہِ وِزِ أسۍ چیسٹ پینٕچ کَتھ چھِ کَران، کیٛاہ چیسٹ پین چھا دۄہَے آسان؟ مطلب، یہِ چھا ہر وِزِ آسان ہارٹ اَٹیک کِنہٕ نہ، یہِ چھُ کانٛہہ سپیسِفِک کیس، ییٚمہِ وِزِ چیسٹ پین گژھِ، تَمہِ وِزِ یی ہارٹ اَٹیک؟ نہ، ہر کانٛہہ چیسٹ پین چھِنہٕ ہارٹ اَٹیک آسان کینٛہہ۔ یِتھ پٲٹھۍ مےٚ گۄڈٕ ووٚن، اگر کٲنٛسہِ میادَس چھُ دود، یِم چھِ زٕ ترٛےٚ قٕسٕم، یِم چیسٹ پین چھِ سیم باسان۔ اگر کٲنٛسہِ میادَس چھُ دود، تٔمِس تہِ چھِ چیسٹ پین کران۔ اگر کٲنٛسہِ نمونیا چھُ گوٚمُت، تٔمِس تہِ چھِ چیسٹ پین کران۔ بِلکُل۔ اگر کٲنٛسہِ بیٚیہِ مسکیولوسکیلٹل مسل پرابلم چھِ آسان، تٔمِس تہِ ہیٚکہِ اَتھ جایہِ چیسٹ پین کٔرِتھ۔ یِتھ پٲٹھۍ مےٚ ووٚن، یُتھُے چیسٹ پین کرِ، دوا کھیوٚو، اگر نہٕ فرق گٔے کِہیٖنۍ 15 مِنٹَن تام، چیسٹ پین گژھِ نہٕ اِگنور کَرٕنۍ کینٛہہ۔ جی۔ مین چیٖز چھُ، یہِ چھُ روٗل آوُٹ کَرُن، یہِ چھُنہٕ ہارٹٕچ پرابلم۔ بِلکُل ڈاکٹر صٲب۔ وۄنۍ کِتھ کٔنۍ نَنہِ اَسہِ یہِ چیسٹ پین چھُ، اَمہِ سۭتۍ ہیٚکہِ ہارٹ اَٹیک گٔژھِتھ؟ اَمِکۍ کیٛاہ سِمپٹمٕز ہٮ۪کَن ٲسِتھ؟ کارڈِیَک سپیسِفِک چیسٹ پین چھِ أسۍ تِمَن وَنان۔ أسۍ چھِ وَنان typical chest pain, atypical chest pain medical terminology منٛز۔ ٹِپِکَل گوٚو، نہ سا یہِ چھِ یِہوٚے باسان۔ تَتھ منٛز چھُ پیشَنٹ وَنان، مےٚ ہسا کوٚرُن دَگ شروٗع، ہنٛگتہٕ منٛگہٕ گٔے دَگ شروٗع، یا بہٕ اوسُس کینٛہہ ایٚگزرشَن کران تَمہِ وِزِ، بہٕ اوسُس کینٛہہ چیٖز تُلان یا بہٕ اوسُس دَوان، دَگ گٔے شروٗع، یہِ دَگ چھِ پھیٚکِس کُن گژھان، مےٚ ہسا چھِ باسان گھبراہٹ ہِش تہِ۔ منٛزٕ کینٛہہ نفرَن چھِ گژھان، دَپان، ہے، مےٚ ہسا چھِ شاہ پٮ۪وان زورٕ نیُن، تَتھ چھِ وَنان شارٹنیس آف برٛیتھ، SOB۔ یا کینٛہَن چھِ سویٹِنٛگ گژھان، تہٕ پین چھِ ریڈیٹ گژھان اکثر لیفٹ آرم یا لیفٹ جا یا نیٚکہِ کُن۔ یِم چھِ آسان، یہِ چھِ سپیسِفِک آسان اَتھ کُن۔ یہِ چھُنہٕ پَتہٕ ضروٗری کہِ اَمہِ پَتہٕ تہِ آسہِ آسٮ۪س، مگر اگر یِتھۍ سِمپٹم چھِ یِمو منٛز کانٛہہ اَکھ تہِ چھِ چیسٹ پین سۭتۍ، تٔمِس یہِ ہیٚکہِ ٲسِتھ کہِ ہارٹ اَٹیک۔ بِلکُل۔ بِلکُل ڈاکٹر صٲب۔ اَسہِ سۭتۍ جُڑے نیکسٹ کالر جاوید احمد پہلگام پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ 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 السلام علیکم۔ وعلیکم السلام، السلام علیکم جناب۔ وعلیکم السلام۔ استقبال چھُ تُہُنٛد پروگرامس منٛز۔ پنُن سوال پرٛژھِو۔ سوال چھُ، اگر یہِ چھُ آز کران سردی سۭتۍ کلہٕ دود، اتھ کیٛاہ ہٮ۪کو؟ أسۍ چھِ میکسِمم کھٮ۪وان ڈولو یا پیراسٹمال، کانٛہہ تہِ چیٖز، سُہ ہٮ۪کوا کٔرِتھ کیٛاہ؟ ڈاکٹر صٲب، تُہۍ کٔرِو یِمن سۭتۍ اِنٹریکٹ۔ سردی منٛز چھِ یِتھ پٲٹھۍ مےٚ گۄڈٕ ووٚن، یُتھُے أسۍ اگر ہنٛگتہٕ منٛگہٕ نٮ۪بر کُن چھِ سردی کُن نیران، اَسہِ چھِ سُہ کولڈ ایکسپوجر پٮ۪ٹھ تۭر لگان بٕتھِس۔ یِتھ پٲٹھۍ مےٚ ووٚن، یُتھُے یُس تۭر چھِنہٕ حظ بٕتھِس لگان، یِم بٕتھِ چہِ رگہٕ چھِ آسان، یِم چھِ ژَمٹان تَمہِ سۭتۍ، یِمن سۭتۍ چھِنہٕ پراپر سٔرکُلیشن یِمن منٛز گژھان کینٛہہ۔ سُہ بلڈ سٔرکُلیشن کم گژھنہٕ وجہ سۭتۍ چھِ اَسہِ گژھان دٮ۪ماغس اِرِٹیشن، کہِ تَمہِ کہِ وجہ سۭتۍ چھِ اَسہِ کلس دود یا کلس گۄبٮ۪ر باسان۔ ٹھیٖک سر۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی، یِمو وَنے بیٛاکھ اکھ اَصٕل سوال کہِ ڈولو وغیرہ چھِ کھٮ۪وان، تَمہِ سۭتۍ کیٛاہ، سُہ چھا کھیوٚن اَتھ منٛز کِنہٕ نہ؟ ڈولو چھُ بیسِکلی پین کِلر۔ کانٛہہ تہِ پین اگر کرِ، أسۍ ہٮ۪کو پین کِلر کھٮ۪تھ، مگر یہِ چھُ اکھ اَمیُک سِمپٹومیٹِک ٹریٖٹمنٹ۔ اَمیُک کیوریٹِو ٹریٖٹمنٹ کیٛاہ، یہِ کَمہِ سۭتۍ ژَلہِ؟ اِنسانَس چھُ پراپر لاگُن، ٹوٗپۍ لٲگِنۍ ونٛدس منٛز، پراپر کٔرِنۍ کور۔ یِم چیٖز بچن، یہِ چھِ احتیاط تَمہِ سۭتۍ۔ جی ڈاکٹر صٲب۔ ہُہ چھُ دَگہِ ہُنٛد دوا، سُہ ہٮ۪کو کھٮ۪تھ۔ ڈاکٹر صٲب، یُس زَن بیٛاکھ اکھ میڈیکل ایمرجنسی چھِ أسۍ وَنان سٹروک، اَمِکۍ سڈن سِمپٹمز کیٛاہ ہٮ۪کن ٲسِتھ سٹروکٕکۍ؟ سٹروکس چھِ أسۍ اکھ ٹٔرم کران نیٚبرٕ تہِ یوٗز ییٚتہِ تہِ، تَتھ چھِ وَنان فاسٹ، FAST۔ F گوٚو فیس، أمِس گژھِ فیشل ڈرٛوٗپ، اکثر چھِ وَنان أمِس گوٚمُت ٲس سُہ اَکی سایڈٕ۔ اَکی سایڈٕ گوٚمُت۔ A گٔے آرم، یا أسۍ ہٮ۪کو لیگس، آرم ویٖکنیس، اَکہِ سایڈٕ گٔے أمِس باڈی کمزور۔ S گٔے سپیچ، أمِس چھِ سلٔرڈ سپیچ گژھان، پھپھر گژھان یا یہِ چھِ گژھان۔ T گوٚو ٹایم، ٹایم چھُ اَتھ اِمپاٹنٹ، کیٛازِکہِ سٹروک اگر وِدِن، تَتھ چھِ وَنان تِم گولڈن آوٲرٕس، 4.5 گنٹن یا 5 گنٹن تام، الگ الگ اَتھ گایِڈ لاینٕز، أسۍ ہٮ۪کو یہِ تھرٛومبولایز کٔرِتھ، مطلب یُس أمِس کلاٹ بنیومُت چھُ دٮ۪ماغس منٛز، سُہ ہٮ۪کو أسۍ پھٕٹرٲوِتھ۔ تَمہِ پَتہٕ چھِ مُشکِل گژھان یہِ۔ بِلکُل۔ اس لیے ییٚمِس تہِ نفرَس تہِ سٹروک گوٚو یا اگر اَسہِ کٲنٛسہِ وُچھ، أمِس کٔژِ بجہِ گوٚو، ٹایم نوٹ کَرُن چھُ ضروٗری۔ اَسہِ کٔژِ بجہِ کوٚر نوٹِس أمِس منٛز یا تٔمۍ سٕے نفرَس پرٛژھو کٔژِ بجہِ گوٚو یہِ۔ بِلکُل۔ صٲب، ییٚمہِ وِزِ یہِ سٹروک گژھِ یا بیٚیہِ کانٛہہ یۄس میڈیکل ایمرجنسی گژھِ، اَمہِ وِزِ کیٛاہ فٔسٹ ایڈ پَزِ اَسہِ نیُن بِفور کہِ ہاسپِٹل، یوٗتاہ ٹایم اَسہِ لَگہِ ہاسپِٹلَس تام أسۍ واتو، تَمہِ برونٛہہ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ تَمہِ برونٛٹھ چھُ پیشنٹ چھُ تھاوُن اکھ کمفرٹیبل جایہِ منٛز، کیٛازِکہِ اگر أمِس ویٖکنیس چھِ گٔمٕژ، اگر یہِ تھوٚد وۄتھِ، یہِ ہیٚکہِ پتھر تہِ پٮ۪تھ۔ أمِس چھُنہٕ کھٮ۪ن چٮ۪ن دیُن کِہیٖنۍ، کیٛازِکہِ سٹروک کہِ وجہ سۭتۍ اگر أمِس اِنوالومٮ۪نٛٹ گٔے نٔروَن ہٕنٛز، أمِس ہیٚکہِ سُہ چھاتہِ منٛز گٔژھِتھ، لنٛگسَن منٛز۔ تَتھ چھِ وَنان ایسپریشن۔ جی۔ یِم چیٖز چھِ ہٮ۪وان، أمِس چھُنہٕ، أڑۍ چھِ وَنان ترٛیشہِ چمچہٕ دِیوٗس، دوا پھوٚل دِیوٗس، أمِس چھُنہٕ کِہیٖنۍ دیُن۔ اَتھ چھِ وَنان NP، نِل پَر اورل، ٲس کِنۍ مہٕ دِیوٗس اَمہِ وِزِ کِہیٖنۍ۔ تہٕ ساروی کھۄتہٕ بہتر طریٖقہٕ چھُ اَمہِ وِزِ یا نِیِو یہِ پانہٕ ہسپتال، نَتہٕ کٔرِو ایمبولینس کال۔ جی ڈاکٹر صٲب۔ ٹایم تھٲیِو نوٹ کٔرِتھ کہِ کوٗتاہ کال لوٚگ۔ بِلکُل۔ نیکسٹ کالر جُڑے اَسہِ مُنتہا پامپور پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ جی، السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز، پنُن سوال پرٛژھِو۔ جی، میرا سوال ڈاکٹر صاحب سے یہ ہے کہ ہمیں یوزولی پتہ ہے کہ ونٹرز میں بخاریوں سے یا باقی ساری چیزوں سے، روم ہیٹرز وغیرہ سے بہت ساری ایمرجنسیز کریئٹ ہو جاتی ہیں، لیکن اب جو نیا چیز ایک مارکیٹ میں آیا ہے، الیکٹرک حمام، اس سے صحت پہ کیا اثرات ایسے پڑ سکتے ہیں جس سے کہ یہ ہو سکتا ہے نا، ایمرجنسی کریٹ ہو سکتی ہے؟ جی، شکریہ کال کرنے کے لیے۔ جی ڈاکٹر صاحب۔ اس سے ایسے ڈائریکٹ کوئی ایمرجنسی نہیں ہے، اس سے کاربن مونوکسائیڈ پوائزننگ نہیں ہوتی ہے۔ But if it's electric, electric has always a problem, اتھ چھُ شارٹ سرکٹ ہٮ۪کان گٔژھِتھ۔ یا یِتھ پٲٹھۍ چھِ، اگر نارمل حمام تہِ یا الیکٹرک حمام چھِ تھاوان، یہِ چھِ ڈراینیس کران کریٹ۔ یہِ چھُ یُس کمرس منٛز مویِسچر چھُ آسان، سُہ مویِسچر چھُ کم گژھان۔ تَمہِ سۭتۍ تہِ ہیٚکہِ اِنسانَس، کیٛازِکہِ مویِسچر یُتھ أسۍ شاہ چھِ ہٮ۪وان، یُس أسۍ آکسیجن چھِ ہٮ۪وان، یہِ چھُ مویِسٹ آسان۔ اگر أسۍ خۄشِک ہوا نِمو اَندَر، اَسہِ ہٮ۪کَن نَستہِ ہِنٛدۍ یِم میوٗکَس چھِ آسان اَسہِ، تِم چھِ گژھان خۄشِک۔ بِلکُل۔ تَمہِ سۭتۍ چھِ اَسہِ باسان نَس گوٚب ہِش، تَتھ چھِ وَنان سٹفی نوز، تہٕ کَلَس تہِ ہیٚکہِ دود کٔرِتھ۔ بِلکُل۔ ایز سَچ چھِنہٕ ڈایریکٹ لایف تھریٹنِنٛگ یِمو سۭتۍ کینٛہہ، but electric comes with a problem, اَتھ ہیٚکہِ شارٹ سرکٹ گٔژھِتھ۔ بِلکُل، اَمہِ سۭتۍ ہیٚکہِ ڈِہایڈریشن۔ ڈِہایڈریشن چھِ ہٮ۪کان یِم گٔژھِتھ۔ بِلکُل۔ بیٚیہِ چھِ خۄشکی گژھان تہٕ کَلَس ہیٚکہِ مایِلڈ دود کٔرِتھ، نتھنگ سیٖریَس۔ ڈاکٹر صٲب، ییٚمہِ وِزِ وۄنۍ ایٚکسٹرٛیٖم تۭر چھےٚ آسان، تَتھ ایٚکسٹرٛیٖم تۭرِ منٛز کوٗتاہ زیادٕ ضروٗری چھِ روٗم ویٚنٹِلیشن؟ اگر تۭر چھِ زیادٕ، we should take measures کہِ أسۍ اگر فار ایٚگزامپٕل ہیٖٹر تہِ کوٚر یا بُخٲرۍ تہِ تھٲو، some kind of ventilation has to be there۔ سۄ چھِ تھاونی تھاوٕنۍ۔ فار ایٚگزامپٕل، پَتہٕ اِنسان دَپہِ، بہٕ کۭژاہ دٲر ترٛاوٕ یَلہٕ، تیٚلہِ کیٛاہ فٲیدٕ آو مےٚ بُخٲرۍ زالنٕچ؟ But this is important۔ تیٚلہِ أسۍ ہٮ۪کو سُوِچ کٔرِتھ۔ فار ایٚگزامپٕل، أسۍ چھِ بٕلووَر تھاوان۔ یِم چارکول چیٖز چھِ، یِم کاربن مونوکسایڈ پرٛوڈیوٗس چھِ کران، تِم چیٖز ایٚوایِڈ کَرٕنۍ۔ اِنسان چھِ پَلو لٲگِنۍ ٹھیٖک ٹھاک۔ آز وَندَس چھِ دَراز لوگ، ایٚکسٹرٛا پیڈِنٛگ، ایٚکسٹرٛا کُشنِنٛگ کٔر پانَس، بٔنیان تھٲو لٲگِتھ، so that we rely less on those things like which produce carbon monoxide or any other toxic gases like carbon dioxide even۔ یِمَن چیٖزَن نِش چھِ بَچُن۔ تھوڑا چھُ پانہٕ تہِ احتیاط کَرُن تہٕ مگر ویٚنٹِلیشن چھِ مَسٹ، because ventilation ہیٚکہِ اِنسانَس، اگر نہٕ پراپر ویٚنٹِلیشن گژھِ، پیپل can ڈاے۔ بالکل۔ ڈاکٹر صاحب، جب ہم بات کرتے ہیں بریتھ لیسنیس کی، تو کب یہ ایک میڈیکل ایمرجنسی بن جاتی ہے؟ بریتھ لیسنیس چھِ نارملی ہیٚکہِ بریتھ لیس کانٛہہ تہِ گٔژھِتھ، اگر کانٛہہ نفر دَوان چھِ، أمِس ہیٚکہِ نارمل شانش کھٔسِتھ۔ مگر کینٛہہ کنڈِشن چھِ آسان، فار ایٚگزامپٕل، کٲنٛسہِ کوٚرُن ہارٹ اَٹیک، تَمہِ وِزِ ہیٚکہِ بریتھ لیسنیس گٔژھِتھ۔ اَکھ کنڈِشن چھِ، تَتھ چھِ وَنان PE، pulmonary ایمبولزم۔ سُہ چھِ سڈن آنسیٹ بریتھ لیسنیس گژھان۔ أمِس پیشنٹس یا ہیٚکہِ پٔتمہِ، اگر کٲنٛسہِ چھِ آسان سرجری ریٖسنٹلی گٔمٕژ، تہٕ أمِس گٔے بریتھ لیسنیس شروٗع۔ یہِ چھِ آسان، یہِ چھِ الارمنگ، یہِ چھِ وٕچھُن أمِس کیٛازِ گٔے ہنٛگہٕ تہٕ منٛگہٕ۔ یا اگر وٕچھو أسۍ، یِم نفر واریاہس کالہٕ پٮ۪ٹھ سِگریٹ وٲتۍ چٮ۪وان، تِمن چھِ آسان کنڈِشن کالڈ COPD۔ تِمن تہِ اگر بریتھ لیسنیس گٔے اِنکریٖز، اگر نہٕ تِمن رایٹ ٹایمس پٮ۪ٹھ ٹریٖٹمنٹ واتہِ، تِم تہِ ہٮ۪کن آکسیجن نہ لنگسن منٛز گژھنہٕ وجہ سۭتۍ مٔرِتھ۔ یا فار ایٚگزامپٕل استھما چھِ، استھماہس تہِ چھِ بریتھ لیسنیس اِنکریٖز گژھان۔ یِم أرلی ساین چھِ أسۍ وٕچھان، پیشنٹ کنڈِشن تہِ کیٛاہ چھِ، أمۍ سٕنٛز پٔتِم کنڈِشن کیٛاہ ٲس، ہنٛگہٕ تہٕ منٛگہٕ گٔیا بریتھ لیسنیس شروٗع، or he has some predisposing factors like asthma اوسُس اَمہِ برونٛٹھ، تہٕ کٕہٕنۍ بریتھ لیسنیس گژھِ نہٕ اِگنور کَرٕنۍ کینٛہہ، ایٚسپیشلی اگر یہِ سڈن آنسیٹ چھِ تہٕ بیٚیہِ یہِ چھُنہٕ کُنہِ سۭتۍ وابستہٕ، تِم چیٖز پَزَن سیٖریَسلی نِنۍ۔ بِلکُل۔ ڈاکٹر صٲب، ییٚمہِ وِزِ أسۍ کَتھ چھِ کَران بَچَن ہِنٛز یا أسۍ چھِ بُزرگَن ہِنٛز کَتھ کَران، وَندَس منٛز کیٛاہ پرٛیویٚنٹِو میجٲرٕس ہٮ۪کو أسۍ اَپنٲیِتھ تاکہِ یِم تھاووکھ أسۍ سیف یِمَن میڈِکَل ایمرجنسیزَن نِش؟ میڈِکَل ایمرجنسی، کَم ہِش میڈِکَل ایمرجنسیز؟ چاہے أسۍ کَتھ کَرو ایستھما یا ہایپوتھرمیا یا سٹروک۔ فار ایٚگزامپٕل، اگر کانٛہہ پیشنٹ چھُ آسان، تِمن چھُ بلڈ پریشر آسان آلریڈی ہاے، تِمن چھُ اینشور کرُن کہِ تِم چھِ دوا وقتس پٮ۪ٹھ کھٮ۪وان، تِہُنٛد بلڈ پریشر چھُنہٕ ہاے یا فلکچُویٹ گژھان کینٛہہ۔ بچن خٲطرٕ چھِ، تِم چھِ پراپرلی ڈریسڈ، ایڈِکویٹلی ڈریسڈ، تِم بنیان چھِکھ لٲگِتھ، جیکٹ چھِکھ لٲگِتھ، تۭرِ منٛز چھِنہٕ زیادٕ گژھان کینٛہہ۔ اگر تۭرِ منٛز گٔے تہٕ یُتھُے تِم آیہِ، تِمن ما چھِ کینٛہہ سِمپٹمز ڈیولپ گٔمٕتۍ؟ اکثر أسۍ چھِ برونٛٹھ ٲسۍ وٕچھان بچن اوس شُہ گژھان۔ شُہ is one of the reason for hypothermia، سُہ تَتھ چھِ وَنان فراسٹ بایٹ۔ یِم چیٖز چھِ اَسہِ اینشور کَرٕنۍ، یُتھُے اَسہِ بَچہٕ نٮ۪بَر گوٚو، سُہ آو واپَس، اَسہِ کوٚر سُہ پراپرلی چیک، أمِس ما چھِ تۭر کھَسان، أمۍ سُنٛد ٹیمپریچر کیٛاہ چھِ۔ تِتھَے پٲٹھۍ چھِ ایلڈرلیٖزَن منٛز، اگر تِم زیادٕ نٮ۪بَر کُن درٛاے، تِمَن تہِ ہٮ۪کَن سیم ریٖزن ہایپوتھرمیا گٔژھِتھ۔ یِمَن پیشنٹ بلڈ پریشر، سٹروک چھِ، تِمَن چھُ وٕچھُن، أسۍ ہسا چھِ دوا وقتَس پٮ۪ٹھ کھٮ۪وان، بلڈ پریشر کانسٹنٹلی چیک کَرُن اَکہِ دۄہ، دۄیہِ دۄہہِ، پراپر ڈایٹ چھِ کھٮ۪وان۔ بِلکُل۔ تہٕ کارڈِیَک پیشنٹ، تِم مہ کھیٚتن زیادٕ نوٗن تہٕ زیادٕ فیٹ مہ کھیٚتن تِم کینٛہہ۔ ڈایٹ چھِ اکھ واریاہ اِمپاٹنٹ فیکٹر۔ یہِ چھُنہٕ صرف اینرجی یٲژ دِوان کینٛہہ، یہِ چھِ اَسہِ سون باڈی، یِم کولسٹرال یا باقٕے چیٖز تہِ، اَتھ تہِ چیکَس منٛز تھاوان۔ جی ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ سۭتۍ غلام قادر جیلانی چاڈورہ پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس مےٚ چھُ ناو غلام قادر جیلانی حظ، بہٕ چھُس چاڈورہ پٮ۪ٹھ حظ۔ جی، پنُن سوال پرٛژھِو۔ مےٚ چھُ سوال ڈاکٹر صٲبس، ییٚمہِ ساتہٕ نہٕ اَسہِ وینٹِلیشن چھَنہٕ پراپر آسان کِہیٖنۍ، پتہٕ تَتھ سِچویشن منٛز چھُ پتہٕ کٲنٛسہِ دم گژھان حظ۔ اَمہِ ساتہٕ کیٛاہ چھُ أمِس کِتھ کٔنۍ نَنہِ، اگر أمِس اَٹٮ۪نڈنٹ آسہِ یا کانٛہہ أمِس نِش آسہِ، تٔمِس کِتھ کٔنۍ گژھِ رِیَلایز زِ أمِس اِنسانَس چھُ گوٚمُت، مطلب، أمِس چھُ یہِ برٛیتھ لیسنٮ۪س، تہٕ اَمہِ ساتہٕ کیٛاہ چھُ أمِس پَتہٕ اِمِجیٹ ٹرٛیٖٹمٮ۪نٛٹ أمِس کَرُن، تاکہِ أمۍ سُنٛد چھُ جان خطرَس منٛز گژھان تہٕ یہِ ہٮ۪کون أسۍ بَچٲوِتھ حظ اَمہِ ساتہٕ؟ جی۔ اِمِجیٹ کیٛاہ ہٮ۪کو أسۍ اَمہِ ساتہٕ ٹرٛیٖٹمٮ۪نٛٹ أمِس دِتھ حظ؟ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی۔ یہِ پرٛژھ مےٚ واریاہ اَصٕل سوال۔ I was coming to that. یُتھُے اگر کٲنٛسہِ پیشَنٹَس یہِ چھُ باسان أمِس ہسا چھِ CO poisoning گٔمٕژ، گۄڈَے چھِ یہِ وٕچھُن یہِ کَتھ کَمرَس منٛز اوس۔ تَتہِ چھِ دارِ دروازٕ یَلہٕ ترٛاوٕنۍ۔ پَتہٕ چھِ کوٗشِش کَرٕنۍ یہِ کَڑُن تَتہِ منٛز نٮ۪بَر، یُتھ أمِس پرٛاپَر آکسیجنیشن واتہِ۔ تہٕ تَمہِ پَتہٕ چھِ آسان کوٗشِش کَرٕنۍ کہِ أمِس اگر پَلو ٹایِٹ وایِٹ یا کینٛہہ چھِ یا یِم چھِس، تِم چھِ کھُلہٕ ترٛاوٕنۍ، so that he can breathe easily. کیٛازِکہِ یُتھُے ٹایِٹ آسان چھِ پَلو لٲگِتھ، اِنسان چھُ شیہنہٕ تیوٗتاہ ایٖزی گژھان کینٛہہ۔ یہِ چھُ، تہٕ تَمہِ پَتہٕ چھِ مین چیٖز، یہِ ہسا چھِ ایمرجنسی۔ اگر أمِس زیادٕ یہِ چھُ گوٚمُت CO poisoning، أمِس چھُ آسان ہاے کانسنٹریشن آکسیجن دیُن یا ہایپربارِک، سُہ آکسیجن یَتھ منٛز پریشر زیادٕ چھُ آسان، so that high pressure oxygen یُس أمِس کاربن موناکسایڈ آلریڈی ہیموگلوبِن سۭتۍ چھُ، سُہ گژھِ رِپلیس۔ نارمل آکسیجن سۭتۍ گژھِ نہٕ سُہ رِپلیس کینٛہہ، مگر ہُمہِ سۭتۍ گژھِ سُہ رِپلیس۔ بِلکُل ڈاکٹر صٲب۔ ڈاکٹر صٲب، ییٚمہِ وِزِ اکثر چھِ أسۍ وَندَس منٛز أسۍ چھِ کانٛگرِ ہُنٛد استعمال کران۔ کانٛگرِ ہُنٛد ییٚلہِ أسۍ استعمال چھِ کران، اَمہِ سۭتۍ ہٮ۪کو أسۍ دٔزِتھ تہِ۔ ییٚمہِ وِزِ یِم کانٛگرِ ہٕنٛدۍ بٔرنٕز گژھن، اَمہِ وِزِ کیٛاہ پَزِ کَرُن اَسہِ؟ کانٛگرِ ہٕنٛدۍ بٔرن، یِتھ پٲٹھۍ مےٚ گۄڈٕ ووٚن، ییٚمہِ وِزِ تہِ کانٛہہ بٔرن گژھِ، بہتر چھُ آسان سیوٚدُے آب ترٛاوُن اَتھ۔ یہِ چھٔلِو سا سیوٚدُے، کیٛاہ تہِ ژِنۍ ہیٚکہِ لٲرِتھ یا کانٛہہ تہِ اِرِٹٮ۪نٛٹ یُتھ آسہِ، سُہ چھُ بِلکُل تھوٚد تُلُن اَمہِ پٮ۪ٹھ۔ پَتہٕ چھِ یِوان وٕچھنہٕ سِویرِٹی آف بٔرن کۭژاہ چھِ۔ یِتھ پٲٹھۍ مےٚ گۄڈَے ووٚن، بٔرنَس چھِ آسان categories, first degree, second degree. First degree گوٚو معموٗلی بَستہٕ کھٔژ۔ تَتھ چھُ آب روزان ترٛاوُن تہٕ پین کَرِ تہٕ پین خٲطرٕ گوٚو دَوا۔ پَتہٕ چھِ سیکنٛڈ ڈگری تہٕ تھٲرڈ ڈگری، تِمَن چھُ آسان سِکِن ژوٚٹمُت۔ تہٕ تھٲرڈ ڈگری چھُ پوٗرٕ بۄن تام آسان ووتمُت۔ تِمَن بٔرنزَن چھِ آسان پَتہٕ چانس اِنفٮ۪کشَن گژھنٕکۍ۔ تَتھ خٲطرٕ گوٚو، تَتھ چھُنہٕ اِمیٖڈیٹلی گژھُن کینٛہہ۔ اگر سیکنٛڈ ڈگری، تھٲرڈ ڈگری تہٕ سرفیس ایریا بٔرنُک زیادٕ چھُ، تیٚلہِ چھُ اِمیٖڈیٹ ٹرٛیٖٹمٮ۪نٛٹ۔ بِلکُل۔ اگر معموٗلی بٔرن چھِ ژِنہِ ہُنٛد أکِس جایہِ، تَتھ ہٮ۪کو پانہٕ تہِ ڈرٛیسِنٛگ کٔرِتھ، پانہٕ تہِ صفٲیی کٔرِتھ، تہٕ پین کِلر کھیوٚو۔ جی۔ ڈاکٹر صٲب، وۄنۍ یِم زَن کینٛہہ پیشَنٹ چھِ آسان، یِمَن استھما آسہِ یا کٲنٛسہِ آسہِ ہارٹ ڈِزیٖز یا کٲنٛسہِ ہیٚکہِ ڈایبِٹیٖز تہِ ٲسِتھ، وَندُک اثر کیٛاہ چھُ یِمَن پٮ۪ٹھ پٮ۪وان؟ استھما یِتھ پٲٹھۍ چھِ، یِتھ پٲٹھۍ مےٚ ووٚن، تۭرِ سۭتۍ چھِ یِم چیٖز ؤرسن گژھان، because تۭر چھِ تُہٕنٛدِ سٔرکُلیشن اِفیکٹ کران۔ یُتھُے سٔرکُلیشن اِفیکٹ گٔے، باڈی پٮ۪ٹھ چھِ فرق پٮ۪وان۔ استھما چھِ ہٮ۪کان ؤرس گٔژھِتھ، اس لیے چھِ اکثر استھما پیشنٹ وَنان أسۍ، تُہۍ ٲسِو وَندَس تھاوان اِنہیلر یوٗز ٲسِو کران اکثر۔ بیٚیہِ یِم میڈِکیشن چھِ، سٹیرایڈ چھِ تِم کھٮ۪وان، یِم ٲسِو تُہۍ کھٮ۪وان سۭتۍ سۭتۍ۔ بیٚیہِ تھٲیِو پننِس پانَس وٕشنیر۔ جی بِلکُل ڈاکٹر صٲب۔ نیکسٹ کالر جُڑے اَسہِ شازیہ HMT پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو۔ السلام علیکم میم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز، پنُن سوال پرٛژھِو۔ مےٚ چھُ ہسبنڈس، تٔمِس ژاو اوترٕ پٮ۪ٹھٕ عٲرق حظ۔ تٔمِس چھُ عٲرق پھٹان یوٗتاہ کہِ مَس تہِ چھُ گژھان اوٚدُر أمِس حظ۔ أمِس چھُ ڈٮ۪کَس تہِ وَسان عٲرق، نَشہِ تہِ عٲرق۔ ٲدۍ ٲسۍ بَتہٕ تہِ کھٮ۪وان، مگر تٔمِس حظ گوٚو خطرناک عٲرق زہیٖر بَتہٕ کھٮ۪وان کھٮ۪وان تہٕ کَلسٕے یوت چھُ أمِس، مَستہٕ پٮ۪ٹھَے تاکہِ نَشہِ تہِ تام چھُ أمِس عٲرق گژھان زہیٖر۔ جی ڈاکٹر صٲب، تُہۍ ما کٔرِو اِنٹریکٹ یِمن سۭتۍ؟ یُتھُے تِمن چھِ عٲرق باسان، تِمن چھِ حظ کُنہِ چھاتہِ دگ باسان یا بیٚیہِ کانٛہہ سِمپٹم آسان؟ جناب ڈاکٹر صٲب، تٔمِس حظ چھِ منٛزٕ منٛزٕ چیسٹَس پین کران، خطرناک پین حظ چھِ آسان تٔمِس چیسٹَس۔ یہِ گوٚوا عٲرق یِمن؟ یَتھ ہارٹ بٔرٕن چھِ وَنان حظ۔ ہارٹ بٔرٕن کہِ وجہ سۭتۍ۔ بیٚیہِ کانٛہہ ما اوسُکھ اَمہِ ورٲے پرابلم کینٛہہ؟ یہِ چھا گوٚوا ریٖسنٹلی یِمن عٲرق یُن شروٗع کِنہٕ اَمہِ برونٛٹھ تہِ اوسُکھ یِوان؟ نہ، نہ۔ ریٖسنٹلی، 4 دۄہ برونٛٹھ، مگر ہارٹ بٔرٕن چھِ أمِس گژھان خطرناک پین چھِ أمِس چیسٹَس یِوان حظ، منٛزٕ منٛزٕ۔ نہ، چیسٹَس چھکھ پین یِوان؟ اہن حظ ڈاکٹر صٲب۔ یہِ کیٛاہ ہیٚکہِ ٲسِتھ؟ اگر چیسٹ پین چھِ یِوان، عٲرق چھِ یِوان، یہِ گژھِ ہمیشہِ وٕچھناوُن۔ أسۍ چھِ کران صحیح کہِ یہِ ہسا چھِ میادُک دود، ہارٹ بٔرٕن گوٚو میادُک، تَمہِ سۭتۍ تہِ ہیٚکہِ یِتھ تہٕ تَمہِ سۭتۍ تہِ ہیٚکہِ چیسٹ پین تہِ کٔرِتھ۔ مگر یِمن کیٛاہ چھُ وٲنٛس؟ یِمن حظ چھِ تقریٖباً 40، 42۔ 40، 42۔ آز کل چھِ آمُت وٕچھنہٕ کہِ ہارٹ پرابلم چھِ یَتھ ایج منٛز تہِ شروٗع گژھان۔ میانہِ حساب روزِ بہتر یِم اَکہِ لَٹہِ ہاوٕنۍ، یِہُنٛد ECG کرناوُن، ECG وٕچھِتھ کینٛہہ بلڈ ٹیسٹ کرناوٕنۍ، تَتھ چھِ أسۍ وَنان ٹروپونِنس۔ تِم چھا نیگیٹِو؟ پَتہٕ ڈاوُن the line ہٮ۪کو یِمن ایٖکو تہِ کرنٲوِتھ، مگر چیسٹ پین گژھِ نہٕ لایٹلی نِنۍ کینٛہہ۔ ہارٹ بٔرٕن چھِ أسۍ وَنان، یہِ چھِ اَکھ ڈایگنوسِس، سُہ وَنان أسۍ، ییٚلہِ أسۍ باقٕے چیٖز روٗل آوُٹ کَرو۔ باقٕے چیٖز چھِ گۄڈٕ روٗل آوُٹ کَرٕنۍ ضروٗری۔ بیٚیہِ اگر یِمن پَتہٕ اینڈاسکوپی آسہِ گٔمٕژ، تَتھ پٮ۪ٹھ ووٚنوکھ میادَس چھِ السر، تِمن پیشنٹ چھِ ہارٹ بٔرٕن گژھان۔ مگر بہتر گوٚو، چھاتہِ ہُنٛد پین چھِ، عٲرق چھِ یِوان، یہِ گوٚو ہاوُن ڈاکٹرس یا نیرسٹ ہاسپِٹل بیسِکلی۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی ڈاکٹر صٲب۔ ڈاکٹر صٲب، أسۍ چھِ وٕچھان کہِ پیشنٹ چھُ آسان، چاہے سُہ استھماہُک آسہِ یا بیٚیہِ کانٛہہ پرابلم آسہِ، بیٚیہِ کانٛہہ ڈِزیٖز آسہِ أمِس، تہٕ اَتھ خٲطرٕ چھُ أمِس آسان اکھ میڈِکیشن ڈوز۔ تہٕ یُتھُے وَندٕ چھُ واتان، کیٛاہ أمِس پَزِ یہِ میڈِکیشن ڈوز چینج کَرُن؟ نہ، میڈِکیشن ڈوز پَزِ نہٕ چینج کَرُن کینٛہہ، مگر سُہ پَزِ ایکسٹرا میڈِکیشن تھاوٕنۍ گَرَس منٛز۔ بِلکُل۔ کیٛازِکہِ اگر تۭر چھِ، شیٖن پیوٚو، دَوہَن ہٕنٛز شارٹیج گٔے کَم، اِنسان ہیٚکہِ نہٕ نٮ۪بَر نیٖرِتھ دَوا أنِتھ۔ یِمَن پَزِ کہِ اِنشور کَرُن کہِ اگر شیٖن پیوٚو، وَتھ گٔے بنٛد یا کینٛہہ گوٚو، یِمَن چھُ ایڈِکیٹ سپلاے گَرَس منٛز۔ یِمَن ہٮ۪کَن فرٛیٖکوٮ۪نٛٹ اَٹیک یِتھ، یِمَن ہیٚکہِ دَوا ہٕنٛز کنزپشن زیادٕ تہِ زیادٕ لٔگِتھ، بِلکُل۔ اس لیے گژھِ یِمَن تھاوُن گَرَس منٛز۔ ڈاکٹر صٲب، یُتھُے وۄنۍ وَندٕ چھُ واتان، شیٖن تہِ چھُ پٮ۪وان، تہٕ شیٖن پٮ۪نہٕ برونٛہہ پَزِ اَسہِ میڈِکل سٹاک گَرِ تھاوُن، تہٕ کیٛاہ پَزِ اَسہِ اَتھ منٛز میڈِسن سٹاکَس منٛز تھاوُن؟ میڈِکل سٹاک چھِ، فار ایگزامپل، اگر کانٛہہ آلریڈی پیشنٹ چھُ کُنہِ چیٖزُک، سُہ چھُ پَنٕنۍ لانگ ٹٔرم میڈِکیشن کھٮ۪وان، تِمن پَزِ تَمیُک سٹاک آسُن۔ پین کِلرز گژھن گرس منٛز آسٕنۍ، بینڈیجز گژھن آسٕنۍ، کیٛازِکہِ وَندَس منٛز اگر تُہۍ وٕچھِو، نٮ۪بر کُن نیران چھِ، دَب چھِ ہیٚکہِ لٔگِتھ، فریکچر چھِ ہٮ۪کان گٔژھِتھ۔ بِلکُل۔ بٔرنز، یِتھ پٲٹھۍ ٲدۍ تۄہہِ ڈِسکس کوٚروٕ، بٔرنز چھِ ہٮ۪کان گٔژھِتھ۔ یِم مین چیٖز یُس أسۍ گرس منٛز ہٮ۪کو کٔرِتھ پیشنٹ ہاسپِٹل نِنہٕ برونٛٹھ، تِم چیٖز گژھن آسٕنۍ۔ تَتھ منٛز چھِ پین کِلر یِوان، ڈریسِنگ سیٹ چھِ یِوان، سُہ چھُ الکوہل سواب چھِ یِوان، سُہ زخم صاف کرنٕکۍ، یُتھ نہٕ انفیکشن گژھِ۔ یِم چیٖز گژھن کم سے کم گرس منٛز آسٕنۍ۔ بِلکُل۔ ڈاکٹر صٲب، اکھ سوال چھُ ییٚتٮ۪ن یِتھ کٔنۍ زِ ییٚمہِ وِزِ کٲنٛسہِ کانٛہہ کانٛگٕر چھِ تَپان، تٔمِس چھِ وِد the time چھِ تٔمِس اِوٮ۪نچُلی گژھان تِم نارٕ تٔتۍ۔ تِم نارٕ تٔتۍ چھِ، یہِ چھا اکھ مِتھ کِنہٕ یہِ چھُ حقیٖقت کہِ یِم نارٕ تٔتۍ چھِ، اَمہِ سۭتۍ چھِ سِکِن پرابلم ہٮ۪کان، واریاہ ڈینجرس سِکِن پرابلم ہٮ۪کان گٔژھِتھ؟ ہٮ۪کان۔ اَتھ حظ چھُ سٹڈی تہِ اَتھ پٮ۪ٹھ گٔمٕژ، تَتھ چھِ وَنان کانٛگرِ کینسر۔ یُتھُے برونٛٹھ ٲسۍ لُکھ تھاوان، تِم ٲسۍ نہٕ اکثر أنٛدرۍ کِنۍ لاگان پھٮ۪رنَس کِہیٖنۍ، تِم ٲسۍ زنٛگَن منٛز تھاوان کانٛگٕر۔ کانٛگٕر۔ پَتہٕ ٲسۍ تِمَن آسان ییٚتٮ۪ن تِم بلسٹرز گٔمٕتۍ۔ تہٕ یُتھُے تِم واریاہ کرٛانِک چھِ گژھان، یِم چھِ بَنان اَلسَر۔ یُتھُے اَلسَر واریاہَس کالَس روٗد، تِم گٔے پَتہٕ کینسرَس چینج۔ تَتھ پٮ۪ٹھ چھِ سٹڈی تہِ، تَتھ چھُ ناو تہِ آمُت تھاونہٕ کٲشرِسٕے ناوَس پٮ۪ٹھ، کانٛگرِ کینسر۔ جی بِلکُل۔ ڈاکٹر صٲب، وۄنۍ اگرے کٲنٛسہِ نارٕ تٔتۍ آسَن گٔمٕتۍ، تٔمِس کیٛاہ پَزِ کَرُن؟ گۄڈٕنیتھٕے چیٖز، اگر کانٛہہ تہِ چیٖز اَسہِ چھِ گژھان، أسۍ چھِ تُلان سورُس تھوٚد، یہِ کَمہِ سۭتۍ گوٚو؟ گۄڈٕ چھُ سُہ سورُس تھوٚد تُلناوُن۔ تَمہِ پَتہٕ چھِ وِد ٹایم چھِ ہٮ۪کان ہیٖل گٔژھِتھ کینٛہہ، مگر تَتھ چھِ اَڑٮ۪ن زخمَن چھِ پٮ۪وان ڈرٛٮ۪سِنٛگ کَرٕنۍ، اَڑٮ۪ن چھِ پٮ۪وان ڈِبرایڈمٮ۪نٛٹ کَرٕنۍ کہِ زخم کوٗتاہ چھُ۔ یہِ چھِ اَسہِ نَنان تَمہِ وِزِ زخم وٕچھِتھ، یہِ نارٕ توٚت چھِ، یہِ چھا سُپرفِشَل لیَر، یِتھ پٲٹھۍ مےٚ بٔرنَن ہُنٛد ووٚن، یہِ چھا سُپرفِشَل لیَر کِنہٕ یہِ چھِ ڈیٖپَس تام گژھان۔ بِلکُل ڈاکٹر صٲب، تِم داغ چھِ گژھان۔ داغ، سُہ چھُ پَتہٕ تَمی حِسابہٕ یِوان وٕچھنہٕ۔ بٔرن چھِ ہمیشہِ داغ تھاوان۔ اگر کانٛہہ بٔرن، سُہ بٔرن چھِ داغ تھاوان یُس سیکنڈ ڈگری تہٕ تھٲڈ ڈگری گژھِ۔ اگر فرسٹ ڈگری سُپرفِشَل چھِ، سُہ کَرِ نہٕ نارٕ توٚت کینٛہہ، سُہ ژَلہِ یُتھُے کانٛگٕر تُلو۔ مگر ہُم چیٖز چھِ، تِم چھِ کینٛہَس کالَس روزان۔ تِمَن چھُ صرف یِہوٚے احتیاط یِمَن وٕچھُن، یِم ما چھِ لیٹر آن کینسرس ڈیولپ گٔمٕتۍ۔ تِمَن چھِ ٹیسٹ پٮ۪وان کَرنہٕ۔ جی ڈاکٹر صٲب، ییٚمہِ وِزِ وۄنۍ روٗد شیٖن چھِ پٮ۪وان، اَمہِ وِزِ چھِ کینٛہہ سِلِپ تہِ ہٮ۪کان گٔژھِتھ تہٕ اَتھ منٛز ہیٚکہِ فریکچر تہِ گٔژھِتھ، تَمہِ وِزِ کیٛاہ پَزِ کَرُن؟ فریکچر گوٚو، اگر کٲنٛسہِ نفرَس پیوٚو تہٕ تَمہِ پَتہٕ چھُنہٕ سُہ ہٮ۪کان ویٹ بیر کٔرِتھ، اگر let's سے کہِ کھۄر گوٚو ہوٚل یا کینٛہہ، ویٹ بیر یُتھُے نہٕ سُہ ہیٚکہِ کٔرِتھ، گۄڈٕنِچ پاسِبِلٹی چھِ آسان یہِ ہیٚکہِ ٲسِتھ فریکچر۔ یِمن خٲطرٕ چھِ سجیشن اِموبِلایز کَرُن، مطلب اَتھ مہٕ کٔرِو حرکت کِہیٖنۍ۔ اگر کانٛہہ نفر یی تۄہہِ، سُہ تُلہِ، یا چھِ اگر سپلنٹ اویلیبل آسہِ، سپلنٹ گوٚو مطلب اگر کٲنٛسہِ زنٛگہِ چھِ فریکچر گوٚمُت، تٔمِس چھِ سایڈن یِوان کینٛہہ وُڈن فریم یا میٹلِک فریم تھاونہٕ، یُتھ اَمِچ موٗمٮ۪نٛٹ ریسٹرکٹ گژھِ۔ کیٛازِکہِ اگر کٲنٛسہِ فریکچر چھِ تہٕ یہِ کَرِ اَتھ موٗمٮ۪نٛٹ، اَکھ کَرِ تٔمِس دَگ۔ دوٚیِم چیٖز چھِ، اَپٲرۍ چھِ آسان پَکان بلڈ سپلایز، نٔروٕز، کہِ شارپ ایج یُس بون چھُ آسان، یُس اَتھ شارپ ایج آسہِ بَنیومُت، سُہ ہیٚکہِ اَتھ زخم دِتھ۔ جی۔ سُہ ہیٚکہِ ویسکیولر انجری تہِ کٔرِتھ، سُہ ہیٚکہِ نٔروَس انجری تہِ کٔرِتھ۔ جی ڈاکٹر صٲب۔ اس لیے چھِ یِہٕنٛز اِموبِلایزیشن گۄڈٕنِچ پرٛیارٹی آسان۔ ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ شادیہ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو۔ السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ پنُن سوال پرٛژھِو۔ اَسہِ اوس ڈاکٹر صٲبس سوال پرٛژھُن۔ پرٛژھِو۔ یہِ، اَسہِ چھُ سوال یہِ زِ یۄس مدر چھےٚ، تٔمِس چھِ کھوفرٕ سایڈٕ دَگ کران۔ اَسہِ کٔر نہٕ وۄنۍ ECG تہِ، لیکن ECG چھےٚ ٹھیٖک نیران۔ ییٚلہِ سۄ پَکان چھِ، تٔمِس چھِ أڑۍ شرٛانہِ وَسان، بیٚیہِ چھِ تٔمِس شارٹنٮ۪س آف برٛیتھ تہِ گژھان۔ تہٕ أسۍ کیٛاہ ہٮ۪کو، مطلب، ایمرجنسی منٛز کٔرِتھ؟ بیٚیہِ چھِ تٔمِس حظ تھۄکہٕ کھسان نِچہِ نِچہِ صُبحَس، تِم چھِ تٔمِس بنٛد زَنہٕ۔ بیٚیہِ ییٚلہِ سۄ ترٛیش چھِ چٮ۪وان، تِم چھِ آسان اَٹکان، تِم چھِ بٕتۍ ہِش وۄتھان۔ بیٚیہِ چھِ تٔمِس کھوفرٕ سایڈٕ آسان حظ نِرِ دَگ، لیکن ECG کٔر، سۄ چھےٚ بِلکُل ٹھیٖک۔ ایکو تہِ چھُ اَسہِ اَکہِ ساتہٕ کوٚرمُت ہارٹُک، سُہ تہِ چھُ بِلکُل ٹھیٖک۔ تٔمِس چھُ عٲرقہٕ شرٛٲنی یِوان پَکان پَکان۔ ڈاکٹر صٲب، تُہۍ کٔرِو تِمن چھِ أسۍ دَگ کران چھاتہِ۔ ایمرجنسی منٛز کٔرِو ڈاکٹر صٲب دِیِن اَسہِ مَشوَرٕ کہِ مطلب یہِ کیٛاہ دٔلیٖل چھےٚ؟ یِمن چھِ أسۍ چھاتہِ دَگ کران پَکنہٕ سۭتۍ یا کینٛہہ سۭتۍ۔ اہن حظ، پَکنہٕ سۭتۍ چھِ تٔمِس چھاتہِ دَگ کران، پین ہِش چھَس کران۔ ٹھیٖک، ٹھیٖک۔ تہٕ ECG چھِ نارمل آسان؟ بیٚیہِ عٲرق چھُس یِوان، کولیسٹرول ٹیسٹ تہِ چھُ اَسہِ کوٚرمُت، تھایرایِڈ تہِ چھُ أمِس کنٹرولَس منٛز، لیکِن KFT تہِ چھُ أسۍ نظر تھاوان تَتھ پٮ۪ٹھ تہِ۔ لیکِن یہِ چھُنہٕ سَمجھی تَران، أمِس چھُ عٲرق پَکان وٕنکٮ۪س سِلٲے کَلانَس منٛز عٲرق کہِ شانہِ پھٹان۔ یِمن منٛز زنٛگن ما چھُکھ وَرُم آسان؟ اہن حظ، زنٛگن چھُس وَرُم۔ اَدٕ حظ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ بہٕ وَنہٕ تۄہہِ۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی، ڈاکٹر صٲب۔ یہ جو کنڈیشن کہہ رہی ہے، فار ایگزامپل، اس کو بولتے ہیں ایگزرشنل ڈسپنیا، پکنہٕ سۭتۍ شانش کھسان۔ یہِ چھِ اکثر آمُت سِمپٹم وٕچھنہٕ ہارٹ فیلیر پیشنٹن منٛز۔ ہارٹ فیلیر پیشنٹ گوٚو، یُس ہارٹ نارملی پمپ چھِ کران، یہِ چھِ تھوڑا کمزور گژھان۔ پتہٕ چھُنہٕ یہِ پوٗرٕ پٲٹھۍ ہٮ۪کان پمپ کٔرِتھ کینٛہہ۔ یُتھُے أسۍ حرکت چھِ کران، سٲنۍ باڈی چھِ مور آکسیجن رِکوایرمنٹ آسان۔ سُہ آکسیجن چلاونہٕ خٲطرٕ چھِ بلڈ پریشر مینٹین کران، بلڈ فلو۔ اگر یِمن ہارٹ کمزور گوٚو، یہِ چھُنہٕ ہٮ۪کان تَمہِ حسابہٕ بلڈ فلو کرنٲوِتھ کینٛہہ، ییٚمہِ حسابہٕ ضروٗرت آسہِ۔ اس لیے چھِ پتہٕ یِمن شانش کھسان۔ یُتھُے شانش کھٔژ، اَتھ چھِ گژھان ہارٹ، بلڈ پریشر چھُ گژھان، ہارٹس کُن چھُ تھوڑا کم بلڈ فلو گژھان۔ تَتھ ہارٹ چہِ ویسل چھِ آسان، تِم چھِ گژھان سپازمس منٛز، تَتھ چھِ وَنان ویسوسپازم۔ بِلکُل۔ تَمہِ کہِ وجہ سۭتۍ چھِ چیسٹ پین کران۔ یِمن چھِ وَنان اینجاینا لایک سِمپٹمز۔ اَتھ چھِ اینجاینا وَنان، سٹیبل اینجاینا، کہِ بہٕ چھُس پَکان، مےٚ گٔے آکسیجن رِکوایرمنٹ گٔے زیادٕ، مےٚ کٔرٕن چیسٹس پین۔ اَتھ چھِ بیٛاکھ فارم انسٹیبل اینجاینا، تَتھ منٛز چھِ بِہتھٕے بِہتھٕے اِنسانَس رَگہٕ ژَمٹان ہارٹ چہِ، چیسٹ پین کران۔ وۄنۍ چھُ یہِ وٕچھُن، یہِ چھا اینجاینا کِنہٕ یہِ چھِ ہارٹ فیلیر۔ ECG آسہِ دۄشوٕنی منٛز نارمل۔ یُس یہِ ایگزرشن کرنہٕ شانش چھِ کھسان، چیسٹ پین کران، ECG normal, اَتھ چھِ پتہٕ یِوان کینٛہہ ٹیسٹ کرنہٕ۔ یِتھ پٲٹھۍ یِمن پرٛژھ مےٚ زنٛگن چھا وَرُم کھسان۔ بِلکُل۔ گوٚو یُس سُہ فلوٗڈ بیسِکلی گژھُن گژھِ، سُہ چھُ رِٹین گژھان۔ تَمہِ کہِ وجہ سۭتۍ چھِ چھاتہِ منٛز تہِ مٔنٛزۍ آب جمع گژھان۔ یِمو ووٚن تِمن چھِ تِم تھۄکھ ہِش کھسان۔ تَتھ چھِ وَنان پلمنری ایڈیما۔ ییٚمِس ہارٹ فیلیر وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ برونٛٹھ چھِ پَکان، تیوٗتاہ چھِ پَتہٕ چھاتہِ منٛز آب جمع گژھان تہٕ تیوٗتاہ چھِ زنٛگن منٛز آب جمع گژھان۔ تَتھ خٲطرٕ چھِ یِوان پَتہٕ ٹیبلِٹ دِنہٕ کہِ سُہ آب نیرِ نٮ۪بر۔ مگر یِتھِس پیشنٹس چھِ بلڈ ٹیسٹ کرناوُن ضروٗری۔ بِلکُل۔ اکھ بلڈ ٹیسٹ چھُ، تَتھ چھِ وَنان proBNP۔ سُہ چھُ وَنان ہارٹ فیلیر چھا کِنہٕ بیٚیہِ کانٛہہ ریٖزن چھِ۔ تَمہِ کھۄتہٕ زیادٕ سپیسِفِک چھِ کران أسۍ ایٖکو کرناوان، یَتھ دِلٕچ ریل چھِ وَنان۔ سُہ کرناوُن چھُ ضروٗری۔ سُہ چھُ وٕچھان، یہِ چھا ہارٹس کمزور پزی گوٚمُت کِنہٕ اَتھ چھِ بیٚیہِ کانٛہہ ریٖزن۔ تہٕ بلڈ ٹیسٹ، ECGs، ایکو، یِم چیٖز اگر سٲری اِکوَٹَے رلاوو أسۍ، بیٚیہِ ایگزامِنیشن پانہٕ تہِ کرُن۔ اَمہِ سۭتۍ نَنہِ سیوٚد، یہِ چھا ہارٹ فیلیر کِنہٕ یہِ بیٚیہِ کانٛہہ کنڈِشن سۭتۍ۔ یہِ چھُنہٕ ہارٹ اٹیک آسان کینٛہہ، یہِ چھُ ہارٹ فیلیر آسان۔ جی، بِلکُل۔ تَمہِ سۭتۍ چھِ چھاتہِ منٛز تہِ آب گژھان جمع، شانش تہِ کھسان زیادٕ، تہٕ ڈاوُن the line ہیٚکہِ یہِ پرابلم کٔرِتھ۔ اگر اَتھ وقتس پٮ۪ٹھ علاج یی کرنہٕ، یہِ یی نہٕ رِوٲرس کرنہٕ کینٛہہ، مگر یہِ یی رُکاونہٕ۔ بِلکُل۔ جی ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ فریدہ کنگن پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز، پنُن سوال پرٛژھِو۔ اَسہِ اوس یہِ ڈاکٹر صٲبس پرٛژھُن، مےٚ چھِ مٔنٛزۍ کھورِ طرفس کران پین، تہٕ مگر یِہوٚے مےٚ چھِ ECG تھوڑا یِوان خراب، تہٕ مگر بہٕ چھَس باسان بِہِتھ مٔنٛزۍ، وۄنۍ چھُ مےٚ سوٚرُکھ تَتھ علاج، بہٕ چھَس کھٮ۪وان دوا ہارٹُک، مگر بہٕ چھَس آسان مٔنٛزۍ بِہِتھ، تہٕ مےٚ چھِ کیٛاہ چھِ وَنان یِہوٚے زَن ہارٹَس لگان یہِ تھپھ ہِش۔ جی ڈاکٹر صٲب، تُہۍ ما کٔرِو اِنٹریکٹ یِمن سۭتۍ؟ یہِ تۄہہِ کھوورِ طرفہٕ، یہِ چھا تۄہہِ کھوورِ طرفہٕ چیسٹس پین آسان؟ آ، کھورِ طرفہٕ۔ یہِ چھا لگاتار آسان کِنہٕ یہِ چھُ منٛزٕ منٛزٕ گژھان؟ یہِ حظ چھِ مےٚ، اوس مےٚ آسان لگاتار۔ یہِ اگر تُہۍ حرکت چھِو کھوورِ طرفہٕ کران، اَتھ پین چھا فرق پٮ۪وان؟ یہِ چھا ٹھیٖک گژھان، کم گژھان یا زیادٕ گژھان؟ یہِ حظ چھِ مےٚ روزان منٛزٕ لگاتار۔ بہٕ آسہٕ بِہِتھ، مےٚ چھِ لگان یِہوٚے تھپھ ہِش۔ نہ، یہِ پین کَمہِ سۭتۍ چھِ تۄہہِ، اَتھ کَمہِ سۭتۍ چھِ پینہِ فرق گژھان؟ کَمہِ چیٖزٕ سۭتۍ چھِ اَتھ فرق گژھان؟ ییٚلہِ حظ بہٕ ہارٹُک دوا پھوٚل کھٮ۪مہٕ۔ کُس دوا پھوٚل چھُو تُہۍ ہارٹُک کھٮ۪وان؟ یہِ حظ چھُ مےٚ سورُے تھوٚومُت OPD منٛز۔ اچھا، اچھا، تۄہہِ یہِ باقٕے ٹیسٹ کرنٲیوٕ تۄہہِ؟ اہن حظ، مےٚ چھِ کرنٲومٕتۍ ٹیسٹ۔ ٹھیٖک حظ چھُ، بہٕ وَنہٕ تۄہہِ اَمیُک یہِ۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی ڈاکٹر صٲب۔ یِم اکثر ہارٹ پین چھِ کران، یِتھ پٲٹھۍ مےٚ ووٚن تۄہہِ، ہارٹ پین ہٮ۪کن واریاہو ریٖزنو سۭتۍ کٔرِتھ۔ سون گۄڈٕنیُک ایم چھُ آسان، یہِ ما چھِ کارڈِیک، ہارٹس رِلیٹڈ ما چھِ یہِ۔ بِلکُل۔ اگر یِمو چھُ ووٚنمُت، مےٚ ہسا کٔرِکھ ٹیسٹ، تَتھ منٛز I am sure کہِ یِمن آسٮ۪کھ ٹروپونِن تہِ کوٚرمُت۔ اگر ٹروپونِن نارمل چھُ، مطلب ہارٹ اٹیک چھُنہٕ گژھان کینٛہہ۔ بِلکُل۔ سٹل ہارٹس ہیٚکہِ پین ٲسِتھ۔ کینٛہہ کنڈِشن چھِ آسان، تِمن چھِ وَنان کارڈیومایوپیتھی یا پیرِکارڈایٹس یا مایوکارڈایٹس۔ یِم چھِ وایرل انفیکشنز کینٛہہ آسان، تَمہِ سۭتۍ تہِ چھِ ہارٹس ہٮ۪کان پین کٔرِتھ۔ مگر ECG change چھِ تَتھ منٛز کینٛہہ آسان۔ اگر یِم پوٗرٕ سکین چھِ آمٕتۍ کرنہٕ تَتھ مُتعلِق، تیٚلہِ ہیٚکہِ اَتھ بدل کانٛہہ ریٖزن ٲسِتھ۔ یہِ چھُنہٕ ضروٗری کینٛہہ یہِ آسہِ ہارٹُک۔ مین چیٖز چھُ ہارٹ چیسٹ پین منٛز، یہِ کٔرِو سا روٗل آوُٹ۔ تیٚلہِ چھِ پَتہٕ ایکس رے تہِ یِوان کرناونہٕ، مسل اِنجری ما چھِ۔ اکثر چھِ فیٖمیلن منٛز اکھ کنڈِشن، تَتھ چھِ وَنان کاسٹوکانڈرایٹس۔ سُہ چھُ لرکانٮ۪ن دود آسان، تہٕ سُہ چھُ ایگزیکٹلی باسان۔ مگر یِہُنٛد وَنُن اوس کہِ یِم چھِ ہارٹُک دوا پھوٚل کھٮ۪وان۔ ہارٹُک دوا پھوٚل تی، اَوَے پرٛژھو مےٚ یِمَن کُس ہیوٗ چھُکھ تھوٚمُت۔ یِم چھِکھ ایسپرِنَس پٮ۪ٹھ تھٲیمٕتۍ۔ ہارٹُک دوا پھوٚل چھُنہٕ ایز سچ ہارٹَس پٮ۪ٹھ کٕہٕنۍ آسان۔ یا چھِ تِم آسان ایسپرِن خوٗن تٔنراونُک، یا چھِ آسان پین ریلیف کانٛہہ، دَگ ژٔلراونٕچ۔ تہٕ there is no medicine as such یُس ہارٹُک میڈِسن چھِ۔ They are heart related medicines، یِم اَتھ أنٛدۍ أنٛدۍ کٲم چھِ کران۔ جی بِلکُل۔ مےٚ صٲب، یِتھ کٔنۍ زَن أسۍ کَتھ ٲسۍ کران فریکچرسن ہٕنٛز، اَسہِ کَمہِ وِزِ نَنہِ یہِ فریکچر چھِ اکھ ایمرجنسی؟ ہر کانٛہہ فریکچر چھِ ایمرجنسی۔ وۄنۍ چھِ کٲنٛسہِ گوٚو اوٚنٛگجہِ فریکچر ییٚتٮ۪تھ کینٛہہ، یہِ چھِنہٕ لایف تھریٹنِنگ کینٛہہ۔ فار ایگزامپل، اگر کٲنٛسہِ ہیٚرِ کَنۍ پیلوِسَس منٛز فریکچر گوٚو، اَتھ فریکچرس چھِ ہٮ۪کان 1.5 ٹُو 2 لیٖٹر تہِ خوٗن تہِ یِتھ، تَمہِ سۭتۍ ہیٚکہِ پیشنٹ شاکَس منٛز تہِ گٔژھِتھ۔ یِم مین فریکچرز چھِ، فار ایگزامپل پیلوِس چھِ، لانگ بونز چھِ، یِمن چھِ آسان چانسز بلڈ لاس چھُ یِمن منٛز زیادٕ گژھان، تَمہِ سۭتۍ ہیٚکہِ شاکَس منٛز گٔژھِتھ۔ باقٕے فریکچرز چھِ، تِمن منٛز چھُ آسان خطرٕ ویسکیولر انجری ما گژھِ۔ اگر تُہۍ کٲنٛسہِ وٕچھِو، کٲنٛسہِ نفرس چھِ ٹِبیا یَتھ وَنان، اَتھ چھِ فریکچر ٹِبیا فِبُلا یا فیمر فریکچر چھِ یا پیلوِک فریکچر چھِ، یِمن چیٖزن چھُ خاص خیال پٮ۪وان تھاوُن۔ اَتٮ۪ن ہیٚکہِ بلڈ لاس تہِ گٔژھِتھ۔ اوవرآل چھِ ہر کانٛہہ fracture should be treated in a hospital. G doctor صٲب، نیکسٹ کالر جُڑے اَسہِ ایم کے بٹ ڈیلی پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو، آداب۔ آداب، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ ہاں، ہاں، آداب۔ ہاں، میں نے سنا آج کا ٹاپک ہے heart strokes and heart attacks۔ ہاں، what difference ان کی، heart attack and heart strokes میں زیادہ فرق اتنی ہے کہ اسٹروکس میں زیادہ کوئکنیس ہوتی ہے آن اسپاٹ۔ تو ہارٹ اٹیک میں تو بھی تو کر سکتے ہیں آن اسپاٹ، اگر کوئی باہر ہوگا تو اس کو اسٹروک کی پرابلم ہوتی ہے، چاہے سڑک پر یا کچھ پر، اس پر ایمرجنسی کی ایک کوشش کری جاتی ہے، مگر اسٹروکس میں اتنا ٹائم نہیں ملتا ہے جتنا وہ ایمرجنسی میں ہو سکتا ہے۔ جیسے ایمرجنسی ہوتی ہے ہارٹ اٹیک میں زیادہ، اسٹروکس میں بڑی مشکل ہوتی ہے۔ It keeps no calendar, it keeps no time. So اس لیے میں کہتا ہوں، this difference and emergency we will take and go for this surgery. تو اس وقت کتنا ٹائم ملتا ہے اور ڈاکٹر صاحب اس وقت کیا کرتے ہیں جس کو اسٹروکس ہے، جس کا ٹائم ہی نہیں اسٹروکس میں ملتا ہے، تو اس میں ڈفرینشیٹ ہارٹ اٹیک میں ملتا ہے مگر اسٹروکس میں نہیں ملتا ہے، اس وقت کیا ایک وہاں کرنا جائے جو ایک پیشنٹ ہے، میرے خیال میں ہارٹ اسٹروک میں اس کی ایمرجنسی وہاں ہی تھوڑی ہونی چاہیے، بعد میں اگر وہ سفائس ہو جائے گا، ہارٹ بیٹنگ کو ہاتھ واتھ سے اس کو کرے یا کچھ میڈیکیٹ آن اسپاٹ ہو جائے، تو اس سے ایمرجنسی کے وقت پر پہنچنا ہے۔ ایمرجنسی وہی ہے جب وہاں کوئی ہو گئی اس کے سامنے، وہ کر سکتے ہیں۔ باقی ہاسپٹل میں ادھر ایمرجنسی پہنچنے میں بڑا مشکل ہوتا ہے۔ How far it is correct, doctor صاحب اس میں زیادہ بول سکتے ہیں کیونکہ it is his profession. Thank you. جی، شکریہ کال کرنے کے لیے۔ جی ڈاکٹر صاحب۔ Thank you. جی، میں بولوں گا جیسے ان نے ٹرم یوز کی ہارٹ اسٹروک۔ اسٹروک دماغ کا ہوتا ہے۔ اگر تھرومبس دماغ میں گیا یا بلیڈ ہو گیا، اس کو اسٹروک کہتے ہیں۔ جو تھرومبس ہارٹ میں گیا، اس کو ہارٹ اٹیک کہتے ہیں۔ ہم اکثر سنتے ہیں یار، اس کو ہارٹ میں اسٹروک ہوا۔ یہ مس نومر ہے۔ اگر ہم اسٹروک بولتے ہیں، it's related to your brain. اگر ہم ہارٹ اٹیک بولتے ہیں، it's related to your heart. اگر کسی کو اسٹروک ہو گیا، جیسے انہوں نے کہا، اسٹروک سڈنلی ہوتا ہے، اچانک سے ویکنیس آ گئی آرم میں، اچانک سے سلرڈ اسپیچ، جیسے میں نے پہلے بولا، ہمیں اس میں 4 سے 4.5 گھنٹے ہوتے ہیں، بٹ ہمیں شیور ہونا چاہیے کہ آن سیٹ ٹائم کیا ہے۔ جیسے میں نے آپ کو بولا فاسٹ، FAST، اس میں T ہے ٹائم، ٹائم کتنے بجے شروع ہوا۔ If we know exactly کس ٹائم یہ شروع ہوا، we can treat it accordingly. اگر ود ان 4.5 آورس ہے، ہم اس کو تھرومبولائز کر سکتے ہیں۔ وہ ایک دوائی دی جاتی ہے خون میں، جسے ہم اس کو بلاک بسٹرز بھی کہتے ہیں۔ جو بلاکس ہوئے ہیں ان کو بسٹ کرتے ہیں، یا کلاٹ بسٹرز بھی کہتے ہیں۔ تو اس کی وجہ سے وہ سرکولیشن واپس برین میں جاتی ہے، جو سمپٹمز ان کو ڈیولپ ہوئے ہیں وہ ہم ریسٹور کر سکتے ہیں، بالکل واپس نارمل آ سکتے ہیں پیشنٹ۔ جی ڈاکٹر صٲب۔ بٹ اس کی الگ اپنی بھی کمپلیکیشنز ہوتی ہیں۔ جی ڈاکٹر صٲب، ییٚمہِ وِزِ وۄنۍ شیٖن چھُ پٮ۪وان، وَتھ چھِ بنٛد گژھان، تَمہِ وِزِ کِتھ کٔنۍ کَرِ اَکھ فیملی پرٛپیئر ایمرجنسیزن خٲطرٕ؟ دیکھیے، جیسے اس میں پہلے ہی بولا، جب ہمیں لگتا ہے کہ ویدر خراب ہو رہا ہے، آج کل ویدر وارننگز بھی آتی ہے، which is a very good thing, کہ ان کو پہلے ہی پتہ ہونا چاہیے میری ریکوائرمنٹ کیا ہے اس منتھ کی، کہ اگر مےٚ چھِ یپٲرۍ شیٖن پٮ۪وان، یَتھ چھِنہٕ سڑک صاف کرنہٕ یِوان کینٛہہ، مےٚ کَمہِ کَمہِ چیٖزٕچ ضروٗرت پیٚیہِ۔ جیسے آپ نے پہلے ڈسکس کیا، فرسٹ ایڈ ہونا چاہیے گھر میں۔ اگر اس دوائی بندے کی کوئی ریگولر میڈیکیشنز ہیں، ان کو سپلائیز ہونی چاہیے ونٹرز کے لیے۔ اگر بچے ہیں گھر میں، وینٹیلیشن پراپر ہے، ایڈیکویٹ کلوتھنگ ہے، کھانے کے لیے ٹھیک ہے، یہ چیزوں کا خیال رکھنا پڑے گا۔ جی ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ سۭتۍ محمد یوسف کُلگام پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز، پنُن سوال پرٛژھِو۔ بہٕ حظ چھُس کۄلگامہِ پٮ۪ٹھ محمد یوسف لون جناب۔ جی۔ میم، مےٚ چھُ گژھان سفوکیشن زبردست، یَتھ اوور لوڈس منٛز گاڑِ منٛز، یا کمرٕ آسہِ لۄکُٹ تَتھ منٛز، یا لِفٹ آسہِ لِفٹس منٛز۔ تہٕ بیٚیہِ حظ چھِ مےٚ خاندارنہِ اوترٕ ماینر سٹروک گوٚمُت، أمِس گٔے خوٗن یہِ حظ یہِ یَلہٕ نَستہِ کِنۍ تہٕ ٲسہٕ کِنۍ۔ وۄنۍ چھُنہٕ أمِس کَلہٕ دود وَلان حظ کِہیٖنۍ۔ جی ڈاکٹر صٲب، تُہۍ ما کٔرِو انٹریکٹ یِمن سۭتۍ۔ دوسرا یہ، یِمن کیٛاہ اوس relative, what was the problem? Minor stroke. Minor stroke ہوا ہے۔ تہٕ تِمن چھِ حظ کینٛہہ تَمہِ پَتہٕ کینٛہہ روٗدمُت سِمپٹمز دٔچھنہِ طرفہٕ یا کُنہِ پارَس کمزوری یا زبانہِ منٛز کینٛہہ، پٔکِتھ ؤکِتھ ہٮ۪کان ٹھیٖک پٲٹھۍ تَنہٕ پٮ۪ٹھ؟ نہ کِہیٖنۍ نہٕ، ٹوٹل آو خوٗنٕے یوت۔ ٹھیٖک حظ، ٹھیٖک چھُ، بہٕ وَنہٕ تۄہہِ اَمیُک۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی ڈاکٹر صٲب۔ پہلا چیز انہوں نے بولا کہ یہ اگر ٹائٹ اسپیس میں ہوتی ہے، سفوکیشنز ہوتی ہیں، یہ ایز سچ کچھ صرف انہی کنڈیشن میں ہوتی ہے جب ٹائٹ اسپیس ہوتی ہے۔ اس کنڈیشن ہم کو کلاسٹروفوبیا کہتے ہیں۔ کلاسٹروفوبیا، بالکل۔ So claustrophobia is common among people. But ان کو یہ دیکھنا ہے کہ اس جگہ کے بغیر کوئی بریتھ لیسنس ہوتی ہے، اگر نہیں ہوتی ہے، then there is nothing to worry about. But ہمیشہ بہتر رہتا ہے کہ کلاسٹروفوبیا ہم خود ڈائگنوز نہ کریں، ڈاکٹر سے پوچھ کے کریں کہ وہ بولے کوئی نہیں ہے۔ Self medication is not good, self diagnosis is not good. یہ اچھا ہے کہ ایک پروفیشنل جو اس پہ ایکسپرٹ ہے، ان سے ایک بار بات کریں، بالکل۔ پھر بولیں گے کلاسٹروفوبیا، کوئی بات نہیں۔ اور دوسری چیز ہم بولتے ہیں کہ مائنر اسٹروک اور منی اسٹروک۔ ایک کنڈیشن ہوتی ہے، اس کو بولتی ہے TIA۔ TIA کو منی اسٹروک اس لیے بولتے ہیں کیونکہ وہ تھوڑا سا اسٹروک کسی جگہ برین میں آیا ہوتا ہے، تھوڑا سا کلاٹ، پھر وہ وہاں سے ہٹ جاتا ہے۔ اس ٹائم کے لیے پیشنٹ کو کچھ سمپٹمز ہوتے ہیں، بٹ وہ ریزالو ہوتا ہے۔ بٹ ایسے پیشنٹس کو آگے جا کے اسٹروک کے چانسز زیادہ ہو سکتے ہیں، اس لیے ان کو اس میڈیکیشن پہ رکھنا پڑتا ہے، جیسے بلڈ تھننگ میڈیکیشن، ایسپرن ہے۔ ایسے پیشنٹس کا MRI بھی ہونا چاہیے، جی۔ کیونکہ CT scan ہمیشہ سب کچھ نہیں دکھاتا۔ اس کو بولتے ہیں TIA analysis اور اسیسمنٹ۔ اس کے بعد جب میڈیکیشن لی، فردر MRI کیا، تو اسٹروک کے چانسز کم ہیں دوائی کھانے سے، بٹ ایسے پیشنٹس کے لیٹر آن اسٹروک ہونے کے چانسز بڑھ جاتے ہیں۔ جی ڈاکٹر صٲب۔ ڈاکٹر صٲب، چوٗنٛکہِ وَندٕ چھُ، وَندَس منٛز چھِ أسۍ کانٛگرِ تَپان، کیٛاہ اَمہِ کہِ تَژرٕ سۭتۍ، اَمہِ کہِ ییٚمہِ ہیٖٹہٕ سۭتۍ ہیٚکیٛاہ کینٛہہ سیٖریَس اِنٹرنَل اِنجری گٔژھِتھ؟ ایز سچ انٹرنل انجری نہیں، بٹ جیسے میں نے آپ سے پہلے بولا، کسی بھی چیز کا ایکسپوژر اور اس کے ٹائم ہونا امپورٹنٹ ہے۔ جیسے میں نے کانگری رکھی 2 منٹ کے لیے، مےٚ تھوٚو پتھر، یہ زیادہ کچھ نہیں کرے گا۔ لیکن جب میں کنٹینیوسلی رکھوں گا، جیسے آپ نے کہا تھا، برونٛٹھ ٲسۍ نارِ تٔتۍ لگان، وہ چیزیں آ سکتی ہیں اس میں۔ جی۔ ایکسپوژر کتنی ٹائم ہے، کب سے رکھ رہے ہیں، ہیٹ کتنی ہے اس میں سے، جی، برنز بھی ہو سکتے ہیں۔ جی۔ ڈاکٹر صٲب، ییٚمہِ وِزِ وۄنۍ یہِ سٹروک یِیہِ، اَمہِ پَتہٕ ییٚمہِ وِزِ یہِ ہاسپِٹل چھُ واتان، اَتہِ کیٛاہ ٹریٖٹمٮ۪نٛٹ آپشن چھِ أمِس نِش ایویلیبل آسان؟ فٔسٹ چھِ گۄڈَے چھُ ڈاکٹر وٕچھان أمِس، سُے فاسٹ سکین چھُ أمِس وٕچھان، سُہ فیشل ڈرٛوپ چھُ سُہ، کُنہِ چھَس ویٖکنیس۔ بیسِکلی ایمرجنسی منٛز یُتھُے ٹریٖٹمٮ۪نٛٹ چھِ شروٗع کران، تَتھ چھِ وَنان أسۍ ABCD۔ ہمیشہِ چھِ أسۍ کانٛہہ تہِ پیشنٹ یِن گۄڈٕ تٔمۍ سُنٛد ایئر وے چیک کران، شاہ واہ چھا ٹھیٖک ہے، کیٛازِکہِ یِم چھِ زیادٕ لایف تھریٹنِنگ گژھان۔ بریٖدِنٛگ چھَس ٹھیٖک گژھان، بلڈ پریشر چھُس نارمل، پلس چھَس نارمل۔ تَمہِ پَتہٕ چھِ أسۍ کران سیکنڈری اسیسمنٹ، أمِس چھِ نٔر کمزور گٔمٕژ یا کینٛہہ۔ پَتہٕ چھِ أسۍ وٕچھان ٹایم کوٗتاہ چھُ۔ اگر ٹایم چھِ دِوان اَسہِ 4.5 گنٹن منٛز، تیٚلہِ چھِ أمِس دیُن سُہ دوا، ییٚمہِ سۭتۍ خوٗن أمِس تَنہِ، سُہ یُس سُہ کلاٹ چھُ، سُہ پھٕٹہِ۔ مگر تَتھ تہِ چھِ کنڈِشن آسان۔ اگر أمِس ریٖسنٹ سرجری چھِ گٔمٕژ، اگر أمِس مِرگہِ ہِنٛدۍ اٹیک چھِ، اگر أمِس ہیڈ انجری، تیٚلہِ چھِنہٕ تِم ہٮ۪کان دِتھ کینٛہہ۔ تیٚلہِ چھِ انفارچُنیٹلی أسۍ تھاوان یِتھَے پٲٹھۍ تہٕ پَتہٕ ڈاوُن the line کَرو فِزیو۔ مگر پننہِ حساب چھِ أسۍ وٕچھان، اگر کٲنٛسہِ پیشنٹس سیوٗٹیبل چھُ دیُن، تیٚلہِ چھِ تِمنٕے 4.5 گٲنٛٹن منٛز آسان دیُن، یُتھ أمِس لایف بالکل نارمل گژھِ واپس۔ جی ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ روی دہلی پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو۔ آداب، استقبال ہے آپ کا پروگرام میں۔ ہاں، السلام علیکم۔ یہ جو ہے کھانا کھانے کے ٹائم نا، جیسے اس ٹائم دلی کا ٹیمپریچر 16 ڈگری ہے۔ یہ آپ آپ ٹی وی سیٹ کا والیوم کم کیجیے اور فون کے ذریعے آپ ڈاکٹر صاحب سے بات کر سکتے ہیں۔ اچھا۔ جی۔ تو شام کو جیسے مطلب کھانا کھاتے ہیں تو اس ٹائم اس ٹیمپریچر میں بھی پسینے کافی آتے ہیں، اگر سبزی میں مرچی زیادہ ہوتے ہیں۔ جی۔ خالی سر میں پسینے آتے ہیں اور کوئی پرابلم نہیں ہے۔ جیسے ڈاکٹر صاحب نے ابھی ڈسکس کیا کہ چیسٹ میں پین ہے یا ٹانگوں میں وہ ہے، ایسا کچھ بھی نہیں ہے، خالی پسینے آتے ہیں بہت زیادہ کھانا کھانے کے ٹائم۔ آپ نے کہا جب آپ مرچی کھاتے ہیں، اگر آپ مرچی نہیں، کوئی میٹھا کھانا کھائیں گے تب پسینے آتے ہیں؟ آپ اپنا ٹی وی سیٹ آف کیجیے اور فون کے ذریعے ڈاکٹر صاحب سے بات کیجیے۔ ہیلو۔ نہیں، خالی مرچی جب کھاتے ہیں، مطلب مرچی والی سبزی اگر کھاتے ہیں۔ جی، بتائیے۔ ہاں، میں یہ کہہ رہا ہوں کہ جب ہم کھانا کھاتے ہیں شام کو یا سویرے مارننگ میں، یہاں پر دلی میں اس ٹائم ٹیمپریچر 16 ڈگری ہے، تب بھی پسینے بہت زیادہ آتے ہیں کھانا کھانے کے ٹائم۔ اگر میٹھا کھانا ہو تب بھی، کچھ جیسے چائے پی؟ خالی اگر گرم کھانا کھاتے ہیں یا مرچی والا کھانا کھاتے ہیں تو خالی پسینے آتے ہیں سر میں۔ جی، خالی سر میں۔ جی، جی۔ باقی باڈی میں نہیں۔ وہ بیسیکلی آپ کا پین رسپانس ہوتا ہے۔ جب کوئی مرچی کھاتے ہیں نا، جو ہماری زبان میں ہوتے ہیں، وہاں پہ ریسیپٹرز ہوتے ہیں، کوئی پین کا ہوتا ہے، جیسے مرچی کھانے سے اکثر وہ اریٹیٹ ہوتے ہیں، تو وہ پسینہ آنا، اس کو بولتے ہیں سمپیتھیٹک ریسپانس، وہ باڈی کا ریسپانس ہوتا ہے۔ ایز سچ وہ کوئی ڈینجرس بات نہیں ہے اگر باقی جگہ پسینے نہیں آتے ہیں، صرف کھانا کھانے کے ٹائم۔ یہ نارمل فینومینا بھی ہو سکتا ہے۔ یہ وہ کوئی ایمرجنسی، اس میں کوئی ڈرنے کی بات نہیں ہے۔ شکریہ کال کرنے کے لیے۔ جی ڈاکٹر صٲب، ڈاکٹر صٲب، یِتھ کٔنۍ زَن تۄہہِ ووٚنوٕ کہِ ییٚمہِ وِزِ یہِ چیسٹ پین چھُ آسان، یہِ چھُنہٕ ضروٗری کینٛہہ یہِ گژھِ ہارٹ اَٹیک ٲسِتھ، تہٕ ییٚمہِ وِزِ تہٕ وۄنۍ اَتھ منٛز اِنوالو گژھِ یہِ آرم تہِ یا یہِ جا، تہٕ تَمہِ وِزِ ہٮ۪کو ؤنِتھ کہِ یہِ ہیٚکہِ ہارٹ اَٹیک ٲسِتھ۔ کیٛاہ ڈایگنوسِس چھُ اَسہِ نِش ایویلیبٕل ییٚمہِ سۭتۍ اَسہِ نَنہِ کہِ یہِ ہیٚکہِ ہارٹ اَٹیک ٲسِتھ، یُتھُے یہِ ہاسپِٹل چھُ واتان یہِ پیشنٹ؟ فار ایگزامپل، یُتھُے یِم ہاسپِٹل چھِ گژھان چیسٹ پین کٔرِتھ یا ٹِپِکل چیسٹ پین آسہِ ووٚن، تہٕ یِمن چھِ یِوان گۄڈٕ بیٚیہِ ABC وٕچھنہٕ، یِم چھا شاہ ٹھیٖک پٲٹھۍ ہٮ۪وان ہٮ۪تھ، یا یِمن چھِ کینٛہَن پیشنٹ، ہارٹ اَٹیک پیشنٹ چھِ ہٮ۪وان آکسیجن لیول تھوڑا تھوڑا کم گژھٕنۍ۔ بِلکُل۔ یِمن چھِ آکسیجن یِوان لاگنہٕ۔ مین چیٖز چھِ پین ریلیٖف، گۄڈٕ چھِ پیشنٹس پین ریلیٖف دِنۍ، تَتھ منٛز چھِ أسۍ ایسپرِن دِوان، اگر زیادٕ پین آسہِ مارفیٖن ہٮ۪کو دِتھ۔ یِمن چھِ یِوان مانِٹر سۭتۍ کنیکٹ کرنہٕ، بلڈ پریشر وٕچھنہٕ تہٕ ECG کرنہٕ۔ ECG پٮ۪ٹھ 80 ٹُو 85% چھِ یِمن ہارٹ اَٹیک آسہِ، چھِ ECG changes آسان، مگر 15% چھِ کینٛہہ تہِ یِمن ہارٹ اَٹیک آسہِ، مگر ECG آسٮ۪کھ توتہِ نارمل۔ اس لیے چھِنہٕ أسۍ ہٮ۪کان ژھوٚرُے ECGیس پٮ۪ٹھ رِلاے کٔرِتھ کینٛہہ۔ پتہٕ چھِ أسۍ یِمن بلڈ ٹیسٹ کران، تَتھ منٛز چھُ اکھ اِمپاٹنٹ بلڈ ٹیسٹ، تَتھ چھِ وَنان ٹروپونِنز۔ سُہ ٹروپونِن چھُ بیسِکلی مسل سیلز ریلیٖز کران اکثر۔ سُہ اگر یہِ ٹروپونِن یِمن بڑیومُت چھُ خوٗنس منٛز، مطلب یِمن چھِ مسکولر انجری گٔمٕژ ہارٹس، تہٕ یِمن چھُ ہارٹ اَٹیک۔ جی۔ تہٕ البتہ ECGیَن تہِ ہٲو چینج تہٕ ٹروپونِن تہِ ہٲو۔ یِمن پیشنٹ چھُ پٮ۪وان سٹینٹ لاگُن ضروٗری۔ جی ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ آصفہ نبی راولپورہ پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز، پنُن سوال پرٛژھِو۔ ایٚکچُلی مےٚ چھُ ڈاکٹر صٲبَس سوال پرٛژھُن۔ جی۔ مےٚ چھُ، مےٚ ٲس 2023یَس منٛز ٲسٕس بہٕ پریگننٹ۔ پَتہٕ گوٚو مےٚ BP کہِ وجہ سۭتۍ مایلڈ سٹروک آو مےٚ۔ مےٚ چھُ وۄنۍ منٛزٕ منٛزٕ ڈاکٹر صٲب پین کران ہارٹس، بیٚیہِ چھُ مےٚ کران کھوورِ نرِ دگ۔ چیسٹس تہِ چھُ مےٚ منٛزٕ پین کران، مگر بہٕ چھَس نہٕ دوا ووا کٕہٕنۍ کھٮ۪وان وٕنکیٚس۔ البتہ پین چھِ مےٚ منٛزٕ کران، بہٕ چھَس پکان، پتہٕ چھُ مےٚ، مےٚ کوٚرنو پتہٕ تَمہِ ساتہٕ حظ ایٖکو، ایٖکو منٛز آو سُہ مایلڈ سٹروک آمُت۔ 9 منتھس منٛز اوس مےٚ بیبی، تہٕ تَمہِ موٗجوٗب آو مےٚ، مےٚ گوٚو BP ہاے۔ تُہٕنٛز آواز چھِنہٕ کلیئر یِوان کِہیٖنۍ نہٕ۔ ہیلو۔ ہیلو۔ جی، ؤنِو۔ ہاں، السلام علیکم ڈاکٹر۔ وعلیکم السلام۔ ڈاکٹر صاحب، میں راولپورہ سے رہتی ہوں۔ ایکچولی میرا 9 منتھ تھا، میرا بیبی تھا، تو اس وقت مجھے BP کی وجہ سے مائلڈ سٹروک آیا ہارٹ میں، جس کی وجہ سے مجھے ایکو کرنا پڑا۔ ایکو میں مجھے پھر وہ ہوا ڈائریکٹ کہ اس کو مائلڈ سٹروک آیا ہے۔ اب مجھے بیچ بیچ میں لیفٹ سائیڈ پین ہوتی ہے چیسٹ میں، ہارٹ میں بھی اور بازو میں بھی بہت پین ہوتی ہے کبھی کبھی، مگر میں دوائی کچھ نہیں کھاتی ہوں۔ تو جو یہ پین آپ کہہ رہے ہیں کبھی کبھی، یہ کب کب ہوتا ہے؟ جب آپ کوئی ایگزرشن کرتے ہیں یا بیٹھے بیٹھے بھی ہو سکتا ہے کسی کام؟ نہیں، بیٹھے بیٹھے ہی زیادہ ہو جاتا ہے۔ اور کتنے ٹائم یہ پین رہتی ہے آپ کو؟ کافی ٹائم تک رہتی ہے، اور کبھی شوٹنگ پین مجھے چیسٹ میں بھی رہتی ہے۔ بٹ آپ نے کہا آپ دوائی نہیں کھاتے ہیں۔ نہیں، میں کچھ بھی نہیں کھاتی ہوں۔ اس کے لیے مجھے ڈاکٹر صاحب نے اس وقت کہا 9 منتھ میں، بیٹا ابھی کچھ مت کھاؤ۔ ایک ہی لکھ دیا تھا انہوں نے، کیونکہ انہوں نے مجھے، آپ پریگننٹ ہو، اس ٹائم کچھ مت کھاؤ۔ پھر بیبی ڈیلیور ہونے کے بعد پھر اب مجھے یہ سمپٹمز ہو رہے ہیں۔ تو آپ کو سانس تو نہیں پھولتا ہے؟ ہاں، سانس بھی بہت پھولتا ہے۔ سانس بھی بہت پھولتا ہے۔ ٹھیک ہے، میں آپ کو بتاتا ہوں۔ جی، شکریہ کال کرنے کے لیے۔ جی ڈاکٹر صاحب۔ جیسے ان نے بولا کہ میرے کو ہارٹ میں مائلڈ سٹروک، سٹروک اور یہ الگ الگ چیزیں ہیں، تو میں پہلے ہی بول چکا ہوں۔ لیکن پوسٹ پریگننسی میں کچھ کمپلیکیشنز ہو سکتی ہیں، جیسے because pregnancy is a hypercoagulable state۔ وہ کیا ہوتا ہے کہ پریگننسی کے دوران آپ کا خون موٹا ہو جاتا ہے۔ اور اس میں سے چانسز ہے آپ کو بعد میں کلاٹس بن سکتے ہیں۔ So one of the common complication is pulmonary embolism. اس میں کیا ہوتا ہے، پیشنٹ کی سانس بھی پھولتی ہے اور ان کو چیسٹ میں پین بھی ہوتی ہے۔ لیکن اس چیز کے لیے ان کا ضروری ٹیسٹ کرنا ہوتا ہے، ایک کنڈیشن ٹیسٹ ہوتا ہے، اس کو بولتے ہیں ڈی ڈائمر۔ یا اگر ڈی ڈائمر ایک نان اسپیسیفک ٹیسٹ ہے، اگر وہ نیگیٹو ہے تو ہم رول آؤٹ کرتے ہیں۔ تو اگر ڈی ڈائمر پازیٹیو ہے تو ہو بھی سکتا ہے، نہیں بھی ہو سکتا ہے۔ تو ایسے پیشنٹس کو ایک اسکین ہوتا ہے، CTPA، جی، پلمونری اینجیوگرافی۔ وہ اگر کرنے کے بعد آپ کو لگے کہ کوئی کلاٹ نہیں ہے، دین 100% آپ کو PE نہیں ہے۔ پھر because pregnancy میں چینجز ہوتی ہے باڈی میں، پھر باڈی واپس ریکور ہونا ہوتی ہے، تو اکثر پینز ہوتی ہے فیمیلز کو، ان کے وائٹامن لیول چیک کرنے پڑتے ہیں، ان کے کیلشیم لیولز چیک کرنے پڑتے ہیں۔ لیکن ایک چیز جسے ہمیں دھیان رکھنا ہے پریگنینسی کے بعد کہ پلمونری ایمبولزم تو نہیں ہوا ہے، وہ چیز رول آؤٹ کرنی پڑے گی۔ جی ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ جیا راینا صورہ پٮ۪ٹھ، ؤلِو یِہُنٛد سوال بوزو۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس منٛز، پنُن سوال پرٛژھِو۔ عرض چھُم، یۄس ڈاکٹر صٲبَس چھُم عرض کہِ یِم زَن وٕنکیٚنَس اَسہِ، تۄہہِ چھُ بَڑٕ اَہَم موضوٗع تُلمُت وٕنکیٚنَس، یُس یہِ وٕنکیٚنَس مطلب یِم زَن خاص کر ہِلی ایریاز چھِ یا دوٗر دراز علاقہٕ چھِ، ییٚتہِ زَن وٕنکیٚنَس شیٖن کُنہِ ساتہٕ زیادٕ پٮ۪وان چھُ، پَتہٕ چھِ لینڈ سلایڈ یِوان یا کُنہِ ساتہٕ چھِ کینٛہہ ڈِزاسٹر، اللہ تعالیٰ بَچٲیِن۔ تہٕ تَمہِ خٲطرٕ چھا اَسہِ کینٛہہ ییٚتہِ آسان پرٛپریشَن کینٛہہ آسان اَتھ منٛز، یِم زَن اَسہِ خاص کر دوٗر علاقہٕ چھِ، تِمَن منٛز چھا اَسہِ پرٛپریشَن آسان یہِ ڈِزاسٹر مینیجمٮ۪نٛٹ خٲطرٕ حظ؟ یَتھ منٛز زَن وٕنکیٚنَس شیٖنَس منٛز چھِ ہٮ۪کان کُنہِ ساتہٕ کانٛہہ مُسافِر گٲڑۍ چھِ ضوٚرَتھ منٛز یِوان یا کینٛہہ چھُ ہٮ۪کان گٔژھِتھ۔ تہٕ تَمہِ خٲطرٕ چھا اَسہِ پرٛپریشَن چَلان حظ وٕنکیٚنَس ییٚتہِ کٔشیٖرِ منٛز؟ ڈِزاسٹر مینیجمٮ۪نٛٹَس پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، بہٕ ہٮ۪کہٕ البتہ ؤنِتھ یۄس ایمرجنسی ہیٚکہِ گٔژھِتھ، تَتھ کیٛاہ ہٮ۪کو کٔرِتھ، یِتھ پٲٹھۍ مےٚ گۄڈٕ تہِ ووٚن۔ بِلکُل، بِلکُل، اَہَن حظ۔ دوا ہٮ۪کو تھٲوِتھ، تِم چھِ سرکارَس اقدامات آسان تُلٕنۍ، یِم کوٗشِش تہِ تِم کران، تہٕ تِم چھِ نیرسٹ یِم ہیلتھ سینٹرز تہِ بناوان، سب ڈسٹرکٹ ہاسپٹل تہِ بنے۔ بہتر چھِ آسان اَمہِ وِزِ کوٗشِش کرٕنۍ، ییٚمہِ وِزِ کینٛہہ ایمرجنسی گٔے تہٕ اَسہِ چھُنہٕ کانٛہہ ذٔریعہٕ، یُس نزدیٖکی ہسپتال آسہِ، تَتھ گژھِ گۄڈٕ گژھُن ہمیشہِ۔ باقٕے کینٛہہ اقدامات ہٮ۪کو کٔرِتھ، تَتھ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ جی، شُکریہ کال کرنہٕ خٲطرٕ۔ جی ڈاکٹر صٲب، ڈاکٹر صٲب، یُتھُے وۄنۍ وِنٹر یعنی سردی ہُنٛد موسم چھُ واتان، کیٛاہ لایف سٹایل چینجز پَزَن اَسہِ اپناوٕنۍ؟ Life style changes, for example, اگر سردی مطلب اَسہِ گژھِ ایڈِکیٹ گرس منٛز وینٹِلیشن تہِ آسٕنۍ، تہٕ at the same time heating تہِ گژھِ ایپروپریٹ آسٕنۍ۔ بِلکُل۔ تہٕ اَسہِ چھِ تَمی حِسابٕکۍ ہیٖٹِنٛگ موڈٕس کَرٕنۍ، حمام چھِ یِتھ پٲٹھۍ تۄہہِ ؤنِو، باقٕے چیٖز، کانٛگٕر چھِ، بلووَر چھِ۔ مین چیٖز چھِ آسان کَرٕنۍ یِم کاربن موناکسایڈ پروڈیوسِنٛگ تھِنٛگٕس چھِ، تِم اَوے تھاوٕنۍ۔ پراپر کلودِنٛگ، پراپر جیسے یِتھ پٲٹھۍ جیکٹ لاگو أنٛدرۍ کِنۍ، ٲسۍ برونٛٹھ دراز لاگان، بٔنیان لاگان، بَچَن، اکثر بَچَن تہٕ بُزرگَن پٮ۪ٹھ تِہُنٛد خیال تھاوُن۔ پراپر فوڈ، کیٛازِکہِ فوڈ گِوز ایٚنرجی۔ اگر تُہۍ وٕچھِو، یِم آرمی وٲلۍ سیاچیٖنَس منٛز چھِ، تِمَن چھِ زیادٕ کیلریٖز لگان کمپیئرڈ ٹُو یِم ییٚتہِ چھِ آسان۔ بِلکُل۔ Reason being because food helps you fighting the cold, تہٕ باڈی اِمیوٗن سسٹم تھاوان سٹرانٛگ۔ بِلکُل۔ کھٮ۪نَس پٮ۪ٹھ چھُ زور دیُن، وینٹِلیشنَس پٮ۪ٹھ چھُ زور دیُن تہٕ ایڈِکیٹلی ویل ڈریسڈ روزُن۔ جی ڈاکٹر صٲب، ڈاکٹر صٲب، کَمہِ وِزِ چھُ اَسہِ نَنان کہِ سٲنۍ یُس یہِ مِسٹیک چھِ، یہِ اَمہِ سۭتۍ ہیٚکہِ سٲنِس جانَس پٮ۪ٹھ اثر پٮ۪تھ یِمَن میڈِکل ایمرجنسیزَن دوران؟ فار ایٚگزامپٕل، کینٛہہ ایمرجنسی یِتھ پٲٹھۍ مےٚ وٕنکیٚس وٕچھ، چیسٹ پین چھِ، یہِ چھَنہٕ اِگنور کَرٕنۍ کینٛہہ۔ بِلکُل۔ کٲنٛسہِ چھِ سلٲرڈ سپیٖچ گژھان، ہنٛگہٕ تہٕ منٛگہٕ گٔے تٔمِس یا کمزوری گٔے، یہِ چھُنہٕ اِگنور کَرُن کینٛہہ، because it's time bound. اگر ٹایمَس منٛز وٲتۍ، علاج گوٚو، ٹایمہٕ نٮ۪بر وٲتۍ، یہِ روزِ تٔمِس لایف لانٛگ ڈِسیبِلِٹی۔ بِلکُل۔ تِتھَے پٲٹھۍ چھِ بَچہٕ درٛاو نٮ۪بر تۭرِ منٛز، أمِس پٮ۪ٹھ نظر تھاوٕنۍ، أمِس چھا پراپر پَلو لٲگِتھ، بَچہٕ آو اورٕ، أمِس ما چھُ شُہ گوٚمُت، فراسٹ بایٹ تِمن وَنان۔ یِم چیٖز چھِ اَسہِ ضروٗری تھاوٕنۍ۔ بِلکُل۔ یا کٲنٛسہِ گوٚو فریکچر، یہِ چھِ اِموبِلایز کَرُن، أمِس چھُنہٕ وَنُن وۄتھ سا تھوٚد، ژٕ وٕچھ اَتھ پٮ۪ٹھ ہٮ۪کہٕ بار ترٛٲوِتھ۔ اگر ڈِفارمِٹی باسے، اَتھ چھَنہٕ موٗمٮ۪نٛٹ کَرٕنۍ کِہیٖنۍ۔ بِلکُل ڈاکٹر صٲب، یُتھُے اَسہِ کانٛہہ میڈِکل ایمرجنسی باسہِ، تیُتھُے پَزِ اَسہِ ہاسپِٹل کُن نیرُن۔ بہتر طریٖقہٕ چھُ آسان کہِ ایکسپٲرٹس کُنہِ تہِ چیٖزَس پٮ۪ٹھ پرٛژھُن۔ جی بِلکُل۔ بیٚیہِ چھِ وٕنکیٚس الحمدللہ واریاہ ہسپتال تہِ کھُلے ییٚتہِ، تہٕ مےٚ باسان سٲری ایریا چھِ کَوَر گژھان۔ بِلکُل۔ ہسپتال تہِ چھِ کَران موسٹ آف دِم۔ جی ڈاکٹر صٲب، بہرحال، پروگرامُک وقت سپدیو اند۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یور تشریٖف اننہٕ باپتھ، اَسہِ تہٕ سانٮ۪ن ناظریٖنن ییٖژاہ رٕژ زانکٲری دِنہٕ باپتھ۔ شُکریہ۔ ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ وٕنیُک تام سون پروگرام وٕچھنہٕ باپتھ تہٕ پروگرامس منٛز شرکت کرنہٕ باپتھ۔ انشاءاللہ نَیہِ ہفتہٕ گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام تھٲیِو پننہِ صحتُک خیال۔ تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔